إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الله نزل أحسن الحديث كتابا متشابها مثانية تقشعر منه جلود الذين يخشون ربهم ثم تلين جلودهم وقلوبهم إلى ذكر الله ذلك هدى الله يهدي به من يشاء ومن يضلل الله فما له من هاد وقال بسم الله الرحمن الرحيم إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة فإنك تعلم خائنة الأعين وما تخفي الصدور اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما آمين يا رب العالمين محترم حاضرين السلام عليكم ورحمة الله وبركاته اس يعني شب کی تلاش خطر اجت جمع چھ سب دمت تفت مختصرا کت کرن تو پتہ یس میں اصل تو کی گزارشات کرن چھ تف پٹھ برو کر حدیث شریف تھی بس مایا یہ کتابن من درج تو صحیح مسلم تمچ روایت کر تھی بس مایا اچھ روایت کران کہ ابو حریرہ بیس ابو سعید خدری رضی اللہ تعالیٰ عنہ دونوں روایت کران فرماون تمہیں فرمو صلی اللہ علیہ وسلم لا يقعد قوم يذكرون اللہ عز وجل إلا حفتهم الملائكة وغشيتهم الرحمة ونزلت عليهم السكينة وذكرهم الله في من عنده أو كما قال عليه الصلاة والسلام يشو النبي خبر ديوان صلى الله عليه وسلم يشو عام شخص كيه أشو بول أختامنا يتي أشو سون پر النبي صلى الله عليه وسلم أخ عام شخص عزمون أشو تيوكس نبي صلى الله عليه وسلم استعام نفس نس خاص تیس فرقہ تھوان کی اس دپان سون نبی شو نبی صلی اللہ علیہ وسلم مگر عملی طور چھ اس سون نبی حقیقت نبی مانان کی بہرحال اس میں اس نبی سنس کا صلی اللہ علیہ وسلم یہ متعلق اللہ تعالی نے ڈکلیئر کو وما ينطق عن الهوى ان هو الا وحی یوحى یتھے میون نبی شو صلی اللہ علیہ وسلم انا شو پنی من مرضی کت کران کی یلیم کت کران چھ دینس متعلق شریعت اس متعلق سو چھ مبنی بر وحی آسان یم احادیث صحیح حدیث یم تہ اللہ تعالیٰ سن طرف وحی یہ بھی وحی ہے ون خالی قرآن پاکس تو ات فرق قرآن پاک تعبدی تم سے عبادت کران اس قرآن پاک نماز مز پران مگر حدیث شریف ہک امام صاحب نماز مز پڑھ کی مگر وحی چھ وحی چھ یہ فرماون تہن تو میون نبی صلی اللہ علیہ وسلم لا یقعد قوم یذکرون اللہ چھن بہمان لک اللہ تعالیٰ سن یاد خاطر انشاء اللہ گۄڈنیتھٕے کٔر اسہِ یاد واقعی صلاۃ علی ذکری اسہِ پٔر نٮ۪ماز رۄبہِ پاک سٕنٛدِس ذِکرِ خٲطرٕ یادِ خٲطرٕ یہِ چھِنہٕ بیٚہوان لُکھ اللہ تعالیٰ سٕنٛز یادِ خٲطرٕ اللہ فتحم الملائکہ مگر تِمن چھِ ملک رحمتٕکۍ ملک یہِ زِ اللہ تعالیٰ سٕنٛدِ برکتٕکۍ ملک ولنہٕ یِوان اللہ حفتہم الملائکہ وغشیتہم الرحمہ اللہ تعالیٰ سٕنٛز رحمت چھِ تِمن پنٛنِس لپیٹس منٛز نِوان و نزلت علیہم السکینہ تِمن پٮ۪ٹھ چھِ اللہ تعالیٰ تسکیٖنہِ قلب کران نازل
تھی ہوں ونکس انداز لگوت سی ٹٹولو پن دلن مز ولہ تہند دلن آ 100% سکون ٹرنکلٹی سکون بالکل امن نبر نیرو بی آس دلس سی تنگی سی ٹینشن سی پرابلم مگر ونکس اللہ تعالیٰ ان شاء اللہ اس پہ پن سکینت نازل کرم ساروی کھت بوڑ انعام وذکر اللہ فی من عندہ تور تمہیں فرمان اسلم یہ لک بہوان اللہ تعالیٰ سن یاد کرنے خطر اللہ تعالیٰ پن مقرب فرشتن ستند ذکر کران وچو فلان مسجد مز فلان بند فلان بن فلان اس میون ذکر کران امی کھت بڑ اخ کہ دب اخ میڈل اخ بڑ نعمت اخ بڑ انعام ہے کیا نہ خدا کی قسم جنت سے بھی بڑا انعام ہے یہ کہ اللہ ہمارا ذکر خیر کرے امی کھت کی بوڑھ اس کہ اللہ تعالیٰ کر سون ذکر خیر انشاءاللہ اس لیے اس بہمو یت پن نیت ٹٹولت نیتس من اخلاص پید کر انشاءاللہ یہ یت بوزو یہ نیت تھوت کہ انشاءاللہ ہم مسجد سے باہر نکلتے وقت بھی اس کے بعد بھی تب پھر کرو اس عمل انشاءاللہ تمی سی کر اللہ تعالیٰ چھ نیتن ہند حال زان وول اس میں ہکو تمس ترت زن کرو کوشش خبر کس روی باغس تار نش ہکو کر سوال چھ اس لیے تو یہ نیت پن نیتن ہمو سام تو پنہ نیت صاف کر یہ تو نیت کہ یتھے اس مسجد نبر نیرو ان شاء اللہ جو ہم نے سنا اس کرو اتھ پہ عمل ان شاء اللہ بہرحال اس ونکس بیٹھمت شب قدر چہ تلاش مز یت متعلق حضرت علیہ الصلاۃ والسلام اس کس ہیکہ خبر دت نبی نا صلی اللہ علیہ وسلم اس میں کو پان پتہ کر اس لیے اس اتن باؤنڈ اس منسلک نبی سید صلی اللہ علیہ وسلم اس لازم من نبی سنس کت بوزن صلی اللہ علیہ وسلم ات فرمان علامہ اقبال عاشقی محکم شو از تقلید یار تا کمند تو شود یزدان شکار تہ کران اللہ تعالیٰ سن عاشق کلیم دعویٰ کران کہ بہ اللہ تعالیٰ سن عاشق تیل بوس کیا کرن اس یہ نبی صلی اللہ علیہ وسلم ام سز اتباع کر چر پٹ رٹن ام سند دامن تا کمند یزدا شکار سوا تی ثے پانے رب پاکس نش یہ چل چون دعویٰ کہ مش رب پاکس محبت تو نبی تراو نہ ان کی اتباع لازم ہے تم پر اس لیے میون نبی یہ فرماؤ سسم اس بلا چون چرا سر تسلیم خم کر تب کن اس سوال جواب کرن کہ اس بوڑھ تاون اس زیادہ سوال کر بوڑ مصیبت یہ کہ حضرت علیہ الصلوۃ والسلام ہندین احادیثن پہ زیادہ امشرن کوشش کر قرآن پوچھم نہیں کی مگر حدیث سے ٹارگیٹ کر مگر ہماری جرت کیسے ہوتی ہے کہ ہم نبی کے قول پر سوال اٹھائے اس کی مسلمان لا الہ الا اللہ بہرحال حضرت علیہ الصلوۃ والسلام فرماوا چھڑون لیلۃ القدر ماہ مبارک چن آخری دہن راتن مز اخ حدیث پتہ چھوٹ رو تمہ رحمت للعالمین صلی اللہ علیہ وسلم یہ دچھن کھول یہ سٹرکٹ کی یہ سو تند کھوچ نعوذ باللہ خاکم بدام یہ وما ارسلناک الا رحمت للعالمین تو وقت نبی پتہ فرمان اللہ تعالیٰ چھ یہ تہ گھو رائے خدا سن قسم سے واللہ دپان پور علی وجہ البصیرہ اس کنسیشن چھ اس ملومت سہ صرف نبی سن وجہ سیت صلی اللہ علیہ وسلم نتہ وچو پرانین قومن کس سختی اس تتہ حضرت موسیٰ تتہ حضرت ابراہیم تتہ حضرت نوح تتہ حضرت ہود صالح عیسیٰ وغیرہ وغیرہ علیہ السلام مگر تمہن اس یہ کنسیشن کہ یہ کنسیشن یمس نبی سندس وجہ سیت صلی اللہ علیہ وسلم اس تھو واللہ یہ نبی سنز عظمت صلی اللہ علیہ وسلم یوس اس پہچانن چھن کہ بہرحال تو اس نبی فرماؤ سسم پتہ ون چھڑو نہ مریا کہ مت کرت کہ دہرا چلو ٹھیک چھ کمزور چھو آخری شبن آخری دہن شبن ہندین تاک شبن من ثڑو اکوہم تروہم پنچم ستوہم انتہم مز اتھ اخ صحابہ آسا ابو ذر غفاری رضی اللہ تعالیٰ عنہ سہ ٹھس تمس پتہ لگان سہ بار بار ٹھس تمس پہ یا رسول اللہ صلی شب قدر کر ٹھانڈن مز حضرت علیہ الصلوۃ والسلام چھ دے میں آخری دہن دہن مز دہن رسن ہز تاک شبن من ٹھانڈ ابو ذر غفاری فرمان مے گو دل مطمئن کہ بس بی لالچ نا آسا انسان ات کیا کرو خیر منال کی شہر یہ انسان چھ لالچ ہند بیسان ابو ذر غفاری ہو سواج یل اس کرو لالچ تو تہ کت رضی اللہ تعالیٰ تم بیس مے دب تمس شب قدر کر ات تم فرماوان ٹوٹ نبی گو غضبناک تمو دوپ مے ابو ذر ثنی کو دپان مے دوپن ثہ کیا چھ مے پریشر کران ثے دوپ مے اسا چلو ٹھیک چھ ون چھ نی ثہ پانچ شب کرن کین آخری ستن دہن مز دہ فرمان
یعنی ترٛووُہمہِ پٮ۪ٹھ ترٛووُہمہِ شبہٕ پٮ۪ٹھٕ ترٛہمِس دۄہن ژھانٛڈ سا ژھانٛڈ ابوٗ ذر غفاری چھُ بیٚیہِ احمد علیہ الصلوۃ والسلام تٔمِس منع کران وۄنۍ مہ پرٛژھ مےٚ سوال ژٕ کینٛہہ اے ابوٗ ذر اگر مےٚ ژےٚ دَپُن آسہِ بہٕ دَپَے عٲش کٔرِتھ مگر مُجھے منع کیا گیا ہے تم کو بولنے سے احمد علیہ الصلوۃ والسلام اوکم اکل علیہ الصلوۃ والسلام ان کو پتہ تھی کہ شب قدر کامہِ رٲژ ہٕنٛدۍ چھِ مگر تِمو تھٲو کھٔٹِتھ ان کو اللہ کا حکم نہیں تھا اللہ تعالیٰ سُنٛد حکم اوس یہِ تھٲیِو کھٔٹِتھ تَتھ کَر بہٕ عرض تَتھ کیٛاہ وجہ اوس تَتھ چھُ بَڑٕ اَکھ ارحم الراحمیٖن سُنٛد اَکھ عظیٖم مسلحت تَتھ پَتہٕ کَنۍ اِنشاء اللہ سُہ کیٛازِ تھوٚو رۄبہِ پاکَن کھٔٹِتھ نَتہٕ کیٛاہ اوس چھُنہٕ اللہ تعالیٰ سُنٛد ہر کانٛہہ عمل چھُنہ آسان مبنی بر حکمت تو انہوں نے کِم چھُ پاے مےٚ اِنشاء اللہ بَتاوُن تِم تَتھ مُتعلِق کیٛاہ چھُ علما فرماوُن بہرحال حضرت عایشہ چھِ اَکھ کَتھ عرض کَران یا رسول اللہ صلی اللہ علیہ وسلم وۄنۍ چھِنہ یہِ ژھانٛڈٕنۍ راتھ أسۍ چھِ وۄنۍ سَتووُہمہِ کَران پَنٕنۍ غریٖب پٲٹھۍ نَتہٕ چھَنہٕ یہِ سَتووُہمہِ یٲژ تٲٹھ تٔمِس فرمٲومٕژ کیٚنٛہہ صلی اللہ علیہ وسلم یہِ چھُ کم سے کم تاپھ چھپان ٲخری دہن ہٕنٛدۍ دۄہن منٛز یہِ چھُنہٕ ژھانٛڈٕنۍ اَتھ خٲطرٕ چھےٚ محنت کَرٕنۍ تۄہہِ چھُنا بوٚڑ انعام رَٹُن یہِ ما مِلہِ پلیٹَس کٮ۪تھ اَتھ خٲطرٕ چھےٚ تھوڑا تگدو کَرٕنۍ حضرت علیہ الصلوۃ والسلام تِمن سوال کران حضرت عایشہ رضی اللہ تعالیٰ یا رسول اللہ صلی اللہ علیہ وسلم اگر حظ بہٕ شبِ قدر لَبہٕ یہِ علامت گٔیَم ظٲہِر مےٚ پٮ۪ٹھ گٔے رِقت گٔیَم ظٲہِر یا تِتھۍ حالات گٔیَم کہِ مےٚ دِژ دِلن گوٲہی مےٚ گوٚو یعنی اِلحام کیٛاہ نا شبِ قدرَس ہے آز بہٕ کیٛاہ کَرٕ بہٕ کۄس دعا پَرٕ تَتٮ۪تھ چھُ ٹوٹھ تٔمۍ بیٚیہِ فرماوان صلی اللہ علیہ وسلم آز کَرٕ بہٕ أسۍ دوس پٮ۪ٹھ کَتھ اِنشاء اللہ مگر گۄڈنٮ۪تھ یِم شبِ قدرُک مُختصرَن کَرٕ بہٕ کیٚنٛہہ بیان فرماوان حضرت علیہ الصلوۃ والسلام ژےٚ ہیٚزِ تیٚلہِ دُعا منٛگان اللہم اِنَّکَ عَفُوٌّ تُحِبُّ الْعَفْوَ فَاعْفُ عَنِّي او کما قال علیہ السلام اے میٛانہِ خۄدایا اللہم اِنَّکَ عَفُوٌّ بے شک چھُکھ ژٕ عَفُو تُحِبُّ الْعَفْوَ ژےٚ چھُے عَفُو کَرُن پَسنٛد فَاعْفُ عَنِّي مےٚ کَر عَفُو خبر تۄہہِ چھا پَتہ یہِ عَفُو کیٛاہ گوٚو اللہ تعالیٰ سٕنٛدۍ چھِ زٕ صِفات چھِ واریاہ زٕ صِفاتہِ خاص دَپہٕ صِفتہِ مغفرت تہٕ صِفتہِ عَفُو یِم چھِ زٕ صِفت اَسہِ گۄناہ گارَن سۭتۍ رِلیٹ صِفتہِ مغفرت تہٕ صِفتہِ عَفُو صِفتہِ مغفرت گوٚو أسۍ گژھو اللہ تعالیٰ ہَس بٕتھِ کَنہِ حٲضِر قیامت کہِ دۄہ سون نامے اعمال چھُ لَتہٕ پَتہٕ گۄنہو سۭتۍ تَتھ ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ أسۍ ہٮ۪کو نہٕ دٔپِتھ نہ ہمارا ہر قدم تہِ گُناہ ہوتا ہے ہمارا أسۍ وٲتۍ رۄبہِ پاک سٕنٛدِس دربارَس منٛز نامے اعمال چھِ لَتہٕ پَتہٕ اللہ تعالیٰ ہَن وُچھ گۄڈٕ چھُ فلٲنۍ کوٚرمُت مگر رۄبہِ پاک چھُ نظر انداز کران اَتہِ چھُ مغفرت دَپان چھُپا رہا ہے اللہ تعالیٰ چھُنہٕ حِساب ہٮ۪وان تَتھ گۄنہَس اُچھالان چھُنہٕ کیٚنٛہہ فرشتن چھُنہٕ دَپان باقین اِنسانن چھُنہٕ دَپان ٹٲچِس نبیَس چھُنہٕ فرمان سُہ آسان ہے یہِ حظ چھُ چوٗنمُت یِژھ نہٕ آسان کیٚنٛہہ نہ اَتھ دَپان مغفرت گۄنہَن ہُنٛد رِکاڈ آو بٕتھِ کَنہِ مگر تَمہِ پَتہٕ تہِ نظر انداز کَرُن ٹٲچہِ بہٕ کیٛازِ چھُ عَفوٗ منٛگُن زیادٕ مغفرت چھُ ٲستھٕے مگر زیادٕ عَفوٗ وٕچھو کیٛازِ یَتھ رٲژ اَندَر عَفوٗ گوٚو ییٚلہِ اَکھ بنٛدٕ گۄناہ چھُ کَران اللہ تعالیٰ چھُ أمِس سۭتۍ تیُتھ محبت آسان اللہ تعالیٰ چھُ فرشتن دِوان حُکُم یہِ ژھٕنِو گۄناہ أمۍ سٕنٛدِ نامے اعمال منٛز مِٹٲوِتھ ٹوٹلی تاکہِ ییٚلہِ یہِ میٛٲنِس دربارَس منٛز یی یہِ آسہِ نہٕ گۄناہ أمۍ سٕنٛدِس خاتَس منٛز کِہیٖنۍ یہی عَفوٗ ہے یُس حضرت عایشَس منٛگُکھ اے عایشہ ژٕ آس اللہ تعالیٰ ہَس منٛگان مےٚ کَر عَفوٗ یعنی میٛانٮ۪ن خاطرَن منٛز ما تھاوِ گۄناہ کِہیٖنۍ ٹوٹلی کِہیٖنۍ تاکہِ ییٚلہِ پَگاہ یِمہٕ کیٛاہ بہٕ آسہٕ بِلکُل نیٖٹ اینٛڈ کٕلیٖن صاف نَتہٕ اگر ہُتھ کٔنۍ آسَن نہ گۄناہ مُمکِن چھُ اللہ تعالیٰ گژھِ غضب ناکھ اللہ تعالیٰ رٔچھِنۍ پنٛنہِ غضب نِش اِسلیے مغفرت چھُ اللہ تعالیٰ سٕنٛز منٛگٕنۍ مگر مغفرتَس تھوٚد چھا تٔمۍ سُنٛد صِفتہِ عَفوٗ اللہم اِنَّکَ عَفُوٌّ تُحِبُّ الْعَفْوَ فَاعْفُ عَنِّي یہِ گژھِ کثرت سان منٛگُن راتَن منٛز یہِ چھےٚ دُعا اَتھ چھُ علما فرماوان الدعاء سلاح المؤمن دعا چھِ مومِن سُنٛد اَکھ ہتھیار یہِ چھُ اَکھ حدیٖث تہِ یِوان بیان کَرنہٕ مگر بہرحال اِسلیے تَتھ ہٮ۪کہٕ نہٕ بہٕ زیادٕ تَمہِ کِس صحتَس پٮ۪ٹھ کَلام کٔرِتھ کیٚنٛہہ اِسلیے دوٚپ مےٚ تَوَے یہِ چھُ یِوان وَننہٕ کہِ دعا چھُ مومِن سُنٛد ہتھیار أتھۍ ہتھیارَس پٮ۪ٹھ کَرٕ بہٕ اِنشاء اللہ کَتھ تہٕ پَتہٕ اِنشاء اللہ بہٕ کیٛاہ مَنٛگہٕ تُہٕنٛز دُعا تُہۍ کیٛاہ مٔنٛگِو میٛٲنۍ دُعا أسۍ ہٮ۪کو مُختصرَن کیٛاہ اِجتِمٲعی دُعا کٔرِتھ مگر اَصٕل حاجات یہِ جو آپ کی ہے وہ آپ ہی بہتر جانتے ہیں بہٕ ہٮ۪کا کٔرِتھ تِم تُہۍ ہیٚکِو میٛٲنۍ حاجات مٔنٛگِتھ رۄبہِ پاکَس کُچھ بھی مانٛگے اس کو یِتھ کٔنۍ مٲلِس ماجہِ چھُنہ پَنُن بَچہٕ پَتہٕ لَگان ایسے ہی اس کو آپ مانٛگ سکتے حتیٰ کہِ جوٗتُک جوٗتے کا فیٖتا بھی آپ مانٛگ سکتے ٹٲٹھ تٔمِس پَنُن یُتھ نہ مَنٛد چھُو رۄبہِ پاکَس تٔمِس حظ چھُ پَسنٛد وقال ربکم ادعونی استجب لکم تُہُنٛد رۄبا چھُ فرماوان مےٚ مٔنٛگِو بہٕ دِمو میٛٲنۍ خزانہٕ نہ گٔے نہٕ
باندھ کے تو ایسا نہ بجوا جو بھی تم مانگتے ہو میں دیتا نہیں کیا وَآتَاكُم مِن كُلِّ شَيْءٍ مِن كُلِّ شَيْءٍ مِن كُلِّ مَا سَأَلْتُمُوهُ اللہ تعالیٰ نے اللہ تعالیٰ چھو تو ہر کچھ ترمز دیوان یتی مانگا چھو تمس یہ چھ حقیقت بہرحال یہی دعا افر کرو کا مگر گونے تم یہ شب قدر سمجھ یا اس تے بوز مت کہ یا شب قدر اس سے سمجھ تلاش اس بوز گسے دے چھ امچ حیثیت چھ محض امک عظمت چھ محض امک تذر چھ محض صرف یا ممکن کیازِ کہِ یَتھ رٲژ اَندر گوٚو قۄرانہِ پاک نازل کیٛاہ اِنا اَنزَلناہُ فی لیلَۃِ القدر وۄنۍ کٔرۍتو تُہۍ انداز یَتھ رٲژ اَندر قۄرانہِ پاک نازل گوٚو اللہ اکبر ییٚمہِ کہِ عظمت کہِ وجہ سۭتۍ تَتھ بَجر تہٕ تھزر دیُت رۄبہِ پاکَن تَتھ کِتابہِ کیٛاہ آسہِ بَزاتہِ خۄد تھزر تہٕ بَزر ہا اَتھ مُتعلِق کَرٕ بہٕ اِم تہِ دِلَن علامہ اقبال اوس تھدِ وایُک اَکھ مُفکر اکھ تھوٚد بوٚڑ عٲلِم بُزرگ یہِ چھُ مےٚ ہِمِس طالبہِ علمَس تہِ فِکرِ تَران کُنہِ جایہِ کہِ علامہ اقبال تِم فرماوان یَتھ قۄرانہِ پاکَس مُتعلِق یہِ نہٕ یِہوٚے عظمت وٕچھِتھ یہِ عظمت یۄس تِم فرماوان فاش گویم آنچہِ دردِل مُزمِر اَست این کِتابے نیٖست چیٖزے دیٖگر اَست آز ہا دَپَے بہٕ ژےٚ راز چھُم اَکھ دِلَس منٛز یہ میرے دل میں ایک راز ہے جو میں تمہارے سامنے رکھ رہا یہ چھ کرکس میانہِ سٹڈیز ہُنٛد کیٛاہ ای کِتابے نیٖست چیٖزے دیٖگر اَست یہِ نہ چھنہٕ کِتاب یہِ قۄرانہِ پاک چھُنہٕ یہِ چھنہٕ کیمِسٹری فِزِکس میتھمیٹِکس سوشالجی وغیرہ کِتاب کیٚنٛہہ چیٖزے دیٖگر اَست یہِ چھُ بدلٕے چیٖز یہِ چھُ بدلٕے کیٛاہ تھانٮ۪تھ یہِ سمجھ نہیں آ رہا ہے یہِ کیٛاہ پتہٕ فرماوان چوں بجان در رفت جان دیٖگر شبد ییٚلہِ یہِ قۄرانہِ پاک چٲنِس روحس منٛز اَژان چھُ ییٚلہِ اَتھ منٛز دخوٗل اَتھ گژھان چھُ ییٚلہِ یہِ چٲنِس روحس رَٹان چھُ پَتہٕ کیٛاہ چھُ گژھان جان چوٗ دیٖگر شُد جہان دیٖگر شبد چٲنۍ جہان ییٚلہِ چینج گژھان چھِ اَمہِ قۄرانہِ پاک سۭتۍ چون جہان چھُ پانَے چینج گژھان کِتھ کٔنۍ عُمرِ فاروق درٛاو رضی اللہ تعالیٰ عنہ کیٛاہ ہٮ۪تھ عُمر ابنِ خطاب کَرٕ بہٕ لفظ استعمال تلوار ہٮ۪تھ کیٛاہ کَرنہِ ٹٲٹھِس نبِیَس خاکَم بدہم قتل کَرٕنۍ بہٕ تہِ کیٛاہ روٚٹ قۄرانہِ پاکَن سورہ طٰہٰ کہِ کُچھ آیات تٔمۍ اس کو جھگڑا نا عُمر بن خطاب بنیو عُمرِ فاروق رضی اللہ تعالیٰ عنہ یِہوٚے عُمرِ فاروق قۄرانہِ پاک ژاو نا اَندَر وٕچھِو انداز وٕچھِو قۄرانہِ پاکَن روٚٹ قۄرانہِ پاکَس چھِ اَکھ مقناطیٖسی طاقت مقناطیٖس کَتھ دَپان میگنِٹَس میگنِٹ کَتھ رَٹان شیشترَس کِنہٕ لٔکرِ کِنہٕ پٕلاسٹِکَس سیوٚدُے کَتھا اورٕ ییٚلہِ شیشتٕر آسہِ تٔمسٕے رَٹہِ اورٕ گژھِ نہٕ آسُن تیُتھ تٔمِس ییٚمِس شیشتٕر رَٹہِ بہرحال حضرت عُمرِ فاروق روٚٹ أمۍ قۄرانہِ پاکَن ابوٗ جہل روٚٹُن نہٕ کِہیٖنۍ نَتہٕ اوس دعا موٚنٛگمُت ٹٲٹھۍ تٔمِس ٲس خۄدایا یا عمر ابن ہِشام ابوٗ جہلُن ناو یا دِتَن مےٚ عمر ابن ہِشام منٛز اَکھ یا عمر ابن ہِشام یا عُمر ابن خطاب دۄیو منٛز دِتَن اَکھ دونو مےٚ سا ایک سۭتۍ تقویت بخش اِسلام کو اوس نہٕ اللہ تعالیٰ ہَس منظوٗری وا چھُ یارٕ پٕلاسٹِک ہُہ چھُ ژھۄٹھ تٔمِس کیٛاہ رَٹہِ قۄرانہِ پاک عُمرِ فاروق روٚٹُن جَکُڑُن عُمرِ فاروقَس گوٚو یوٗتاہ قۄرانہِ پاک پانَس منٛز کہِ أمۍ سُنٛد جہانٕے بَنیو ڈِفرَنٛٹ تَلہٕ حظ وٕچھتو آز چھُ اَسہِ اِسرٲیِل نَژناوان چھا چھُنا نَژناوان اوٚنٛگجَن پٮ۪ٹھ سارنٕے مُسلمانَن مُسلمانَن چھُ پوٗرٕ دُنیاہَسٕے نَژناوان عرب ممالِک کۭتیٛاہ چھِس أنٛدۍ پٔتۍ ہا وۄنۍ چھِس تِم اَتھواس کَران نَژناوان چھُ تِمَن مگر عُمرِ فاروقُن سِنٛگٕل ہینٛڈٕڈلی بیت المقدس پَتہٕ یِہوٚے گوٚو جہانٕے چھُ پَتہٕ ڈِفرَنٛٹ بَنان أمِس موٗمِنَس ییٚلہِ أمِس اَژان چھُ قۄرانہِ پاک آپ کو تو پَتہ ہوگا نا ییٚلہِ فَلَستیٖن مُسلمان اَندَر ژایہِ فاتِحِ فَلَستیٖن چھُ عمر ابن العاص رضی اللہ تعالیٰ عنہ یِوان ماننہٕ پَتہٕ ییٚلہِ تِم اَندَر ژایہِ نہ جروٗسلَم تِمو مون نہٕ تَتہِ حوالہٕ کَرُن یہِ کیٛاہ چھُ ناو شَہر کیٚنٛہہ تِمو کوٚر شَہر بنٛد بیت المقدس تہٕ تَتہِ یُس اوس حاکِم سُہ اوس عیسٲے تٔمۍ دیُت تِمَن ناد سوٗزنَکھ کَتھ سوٗزنَکھ مُسلمانَن بہٕ نہ دِمو نہٕ أسۍ نہ کَرو نہٕ تۄہہِ یہِ قِلہٕ حوالہٕ اَسہِ شَہر حوالہٕ کیٚنٛہہ أسۍ کَرو تُہٕنٛدِس أمیٖرَس یہِ شَہر حوالہٕ آپ اَپنے أمیٖر کو بُلاو ہم اُس کو یہِ حوالے کَر دیٚنگہِ آپ کو یِمو زوٗن اَتہِ ٲسۍ بٔڑۍ کَمانڈَر ابوٗ عُبیدہ ابن جرہ معاذ ابن جبل عمر ابن العاص یزیٖد بن سُفیان رضی اللہ عنہم اجمعین تھَتہِ یہِ کَمانڈَر ٲسۍ یِمو زوٗن دوٚپ تھاوان کَتھ چھِ بٔلۍ لَڑٲے کَرٕنۍ اگر یِم آرام سان لَڑایہِ روٚستُے کَرَن حوالہٕ بہتر چھُ أمیٖر المومِنین چھِ أسۍ سوزان یِمو نے خبر بِجوایہِ تقریٖباً چھُ اَتہِ پٮ۪ٹھ پنٛداہ شیٚتھ کِلوٗ میٖٹر قریٖباً فاصلہٕ
Umar Faruq was Shish radiallahu ta'ala. Sayyidina Umar Faruq was Usmani Ghani radiallahu ta'ala in Faruq. Hey, ya Amir al-Mu'minin, kya hasi zura tu orgas dhe? Tu ye kuf? Hum ladke unse lenge. Kyo aap jayenge yahan se? Magar Ali Murtaza Farmawan radiallahu ta'ala nas. Agar bante mu do puch, aapko jana chahiye. Behtar go, lad gayi avoid kar. Jang chu hamesha tabahi machawan. Jang go behtar avoid kar. بہرحال عمر فاروق رضی اللہ تعالی عنہ علی مرتضی رضی اللہ تعالی عنہ تینز رائے ہمیشہ ویسے اس نے بڑا اکثر تینز رائے قبول کرا یہ رائے قبول کر کے وہ نکلتے ہیں کونی زون چھ نیران عمر فاروق اکس اونٹس پیٹ اکس غلامس کہیں ہٹو بچون کہیں پروٹوکال نہ کہیں باڈی گارڈ نہ نتھنگ تور چھ واتا یلی فلسطین نزدیک وے تو بیت المقدس نزدیک وے مشنا یہ منچ ابو بیدہ بن جرات زو مختصرا نہ وان سیٹت کا یتھ اندر اچان کچھ ہم کل کی ہری پہ وچان اس حکم کیا ناؤ اس عیسی سہل وچان ہے کتوس عمر فاروق پیدل پکان ام وقت اونٹس پہ غلام اونٹس پہ کس کی منس وی سید عمر فاروق اس فرمو اونٹ امس غلامس اڑس پکائی بونٹس پہ پہ آس بسان بہ رٹان لگام ساس بہوان پہ اتھے کن پکو یل بیت المقدس وی تم وقت غلام سز وی غلام وزلو سر زار پار امیر المومنین بلائے حس لگن یہ مت کر تم گند مے متن رب ثہ بل بہ تج بہت نہ وی گئی وی انصاف عمر سند نہ ثبت یہ لگان ہور آئی نا عیسی تم وچان تمہن کس گئی رائے امیر المومنین اونٹس پہ تم تمس گسان سہ وزلو سا ہے بہت چھس نا ات پہ زیتن ابو عبیدہ ابن جرہ حضرت عمر فاروق یا امیر المومنین السلام علیکم ہم گئی حیران یا اللہ یہ کیا ہماری کتابوں میں تو یہی لکھا ہے اس بیت المقدس فتح کرے سو آسی یتھوی تم سن پوشاک آسی بالکل سیود تمس آسی کانہ ہٹو بچو اور یہی دیکھ کے یہ اس قرآن پاک اس خوف کہیں عمر فاروق رضی اللہ تعالیٰ مے کیوں کر ہاں قرآن پاک میں اندر سمیوم یہی عمر فاروق نے پتہ تم حضرت عمر فاروق حوالہ کران رضی اللہ تعالیٰ یا عمر یا امیر المومنین یہ گو تھی شہر حوالہ تم البتہ تم وقت اخ ٹریٹی کران عمر فاروق تک دپانی عہدِ عمری ایگریمنٹ آف دی عمر سہ تک بیت المقدس میں لٹ کھ لکھ تمہ عبارت عربی پہ تک کرسچن دپان عیسائی سیدنا عمر فاروق نہ عیسائی لکھنان تھی لکھو اخ دفعہ ات مز یہ کہ اس دمو نا فلسطینس من یہود آباد گھنے کی یہ کس لکھان یہ مسلمان لکھان کی یہ عیسائی لکھنان تمہن حس تم ان یور اپنی عبادت وغیرہ کریں گے اور نکلیں گے آج کم شور تلان یہود تدبینس پہ عیسائی ہے یا تھی دوں ان کو ادھر بیٹھنے نہیں دیں گے بہرحال یہ اس میں ضمنی طور یہ کور میں عرض کہ قرآن پاک یہ رٹان نا پہ آسان ون مین شو یل رستمس متعلق واریا بوزان او ہو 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 رستمس متعلق کم دلیل اردو کتاب مز وغیرہ انگریزس مز تہ بڑ سخ رستم اس یہ رستم اس خدا کی قسم اس کی ہوا اکھڑ گئی مسلمانوں کے سامنے بت کن اس اخ واقعہ کر بیان بہم ات پہ سعد ابن ابی وقاص رضی اللہ تعالیٰ اس تمہر کمانڈر ان چیف بنوت عمر فاروق رضی اللہ تعالیٰ رستمس ڈل بانے اس کیا کرے سہ ہاں کر حالانکہ اس کے پاس بڑی زبردست آرمی ہے خطرناک فوج سپر پاور وقت مگر تم فکری تران بہ کر کیا ان کے پاس ٹوٹی پھوٹی تلوارے ہیں گوڑے ہیں اونٹ ہے بس مگر بڑے تم پوچھیں کیا وجہ یہ قرآن اس تم جکڑ مت تل حس کت بات خطر سوچ تو یہ سعد ابن ابی وقاص سہ دن رب ناب بہ گا امس انداز لگو آج اگر امریکی پریزڈنٹ مسلمان کس کنسی امس بلائی نا سہ گھس دوان دوان کی سجد کران کران گھس تمس سعد ابن ابی وقاص مان بہ گھس نا ادو رستو میں نے جاؤں گا ہاں البتہ بہ سوزن پن قاصد قاصد ربیع بن عامر رضی اللہ تعالیٰ ربیع بن عامر گسان کت بات کرنے خاطر کمس ست وقت کس کمانڈر ان چیف زن سپر پاور کمانڈر ان چیف ام ٹینٹ دیتمت عالیشان ٹینٹ ایران قالین چھ آج تہ معروف بڑ فیمس عالیشان ٹینٹ زبردست یہ گو سیود پن گر ہے دوان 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 ام کور رستم سندس ٹینٹس نش گر کھڑا کمانڈر ان چیف اتنے گر کھڑا کر نو ام کور گر کھڑا یہ ووت بون امس سپاہی سپاہی دپان ہے سہ گر ور کھڑا کرن کی اس تمو نا یہ استبلس مز یہ مانے نا انداز لگے بس یہ قرآن ضرورت نہ
مےٚ چھُ گُر ییٚتی کھڑا کَرُن اگر نہٕ دِیِو بُنیر واپَس. ہے یِمے گٔے یِم چھِ أمِس سۭتۍ بحث کَران, ہے یہِ حظ چھُ کَمانڈَر سُنٛد ٹٮ۪نٛٹ ژھٕنان کٔرِتھ. نہ اَتہِ چھُو بہٕ کَرو ییٚتی گُر کھڑا. ہے اَسہِ کِتھ تُہۍ وٕچھو حظ پانَے أسۍ کۭتیٛاہ چھِ وٕنۍکٮ۪س, ییٚلہِ نہ ایمانٕے چھُ, ییٚلہِ نہٕ قرآنٕے پوٚر أنٛدرٕ چھُ یہِ وٕچھان کیٛاہ چھُ أمِس ناو وُستُ, یہِ چھُ دَپان یِمَن کوٚت دٔلیٖل. ہے یہِ حظ چھُ ضِد کَران, یہِ چھُ دَپان بہٕ کَرٕ گُر ییٚتی کھڑا. تٔمِس تہِ توٚر نہ فِکرِ, تٔمِس ٲس نہ پَتہ. ہے دِیِو سُہ یارٕ کھڑا کَرنہٕ. گُر کوٚرُکھ رُستُم سٕنٛدِس کٲشِر پٲٹھۍ رُستُم سٕنٛدِس گیٹَس پٮ۪ٹھ کھڑا. وۄنۍ چھُنہ اَنٛدر اَژُن, اَتہِ چھِ چَمک دَمک خطرناک, لَچھِ بٔدِس چھُ قٲلیٖن بِچھٲوِتھ. رِبی بِن عامِرَس چھُنہٕ اَکھ رَژھ تہِ اَتھ کُن گژھان, أمِس چھُ نیزٕ اَتھَس کٮ۪تھ. أمۍ ٹھُکہِ نیزٕ کَتھ قٲلیٖنَس, یہِ چھُ کھِچناوان اَتھ قٲلیٖنَس, تٕرٕ پَچہِ کَرن اَتھ قٲلیٖنَس. ووت کوٚت رُستُمَس بٕتھِ کَنۍ, دوٚپمَس دَپ سا کیٛازِ چھُ تَتھ بُلومُت. اللہ اکبر, بولو کیوں بُلایا ہم کو, اَندازٕ لَگٲیِو. یہِ وٕچھِو جُرت کیٛاہ ٲس, یہِ اوس صرف یِہوٚے قۄرانہِ پاک یِمَن جُرت دِوان. وَن مین آرمی کوٚے ڈَرنہٕ. بہرحال یِہوٚے قۄرانہِ پاک چھُ یَتھ رٲژ اَنٛدَر نازِل گوٚمُت کہِ یَتھ دِژ اللہ تعالیٰ رِفعت. کِتھ کٔنۍ گوٚو نازِل؟ تُہۍ دٔپِو قۄرانہِ پاکٕے گوٚو ترٛووُہَن ؤرۍ یَن نازِل. سُہ گٔے الگ کَتھ, سُہ چھُ الگ اَکھ تاریٖخا اَکھ, یُس زَن ترٛووُہَن ؤرۍ یَن کَمو بیٚیہِ سٹیٹَس نٔبِس پٮ۪ٹھ صلی اللہ علیہ وسلم وقتَن فہٕ وقتَن ٹُکڑٕ ٹُکڑٕ علا مُکس حِصے سُہ گوٚو نٲزِل. یَتھ رٲژ اَنٛدَر چھُ لَوہِ محفوٗظ پٮ۪ٹھ. لَوہِ محفوٗظ گوٚو بوٗزِو تُہۍ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ, أسۍ عام پنٛنہِ زبانہِ منٛز سَمجھو, اللہ تعالیٰ سُنٛد پٔرسٕنَل کَمپیوٗٹَر. تَتھ منٛز چھُ اللہ تعالیٰ ہَن گۄڈٕنٮ۪تھٕے سورُے تھوٚمُت لیٚکھِتھ. فرماوان ٹوٹھ أمِس آسان اولما خلق اللہ القلم فقال له اکتب. گۄڈٕنیُک چیٖز یہِ اللہ تعالیٰ ہَن پٲدٕ کوٚر, سُہ کوٚرُن قلم. سُہ کیُتھ قلم چھُ اللہ علم. پَتہٕ دیُتُن قلمَس حُکُم اکتب لیکھ سا. قلمَن کوٚر عرض یا اللہ بِما اکتب, بہٕ کیٛاہ لیکھ اکتب, بہٕ کیٛاہ لیکھ. اکتب مقادیر الخلائق, ژٕ لیکھ تمام خلقن ہِنٛز تقدیٖر یِم زَن کانٛہہ تاکامہِ قیامت یِنہٕ واجیٚنۍ چھِ. اللہ تعالیٰ ہَس تقدیٖر مطلب کیٛاہ گوٚو تٔمۍ سٕنٛز لیکھٕنۍ. اللہ تعالیٰ چھُنہ گۄڈنٮ۪تھٕے پَتہ بہٕ کَتہِ زیٚوٕ, بہٕ کیٛاہ کَرٕ, بہٕ کوٚت گژھٕ, بہٕ کیٛاہ کَرٕ, بہٕ آسا نیک بہٕ آسا بَد, چھُنہ اللہ تعالیٰ ہَن تھوٚو گۄڈنٮ۪تھٕے رِکاڈ کٔرِتھ. اِسی یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہَن قۄران تہِ تھوٚمُت لَوہِ محفوٗظَس منٛز گۄڈنٮ۪تھٕے لیکھِتھ. یَر ترٲژ اَنٛدَر یُتھُے وۄنۍ ڈِکلِیَر گوٚو, نبی سٕنٛدِ نبوتُک اعلانا گوٚو نزدیٖک صلی اللہ علیہ وسلم, وۄنۍ حظ چھُ محمد صلی اللہ علیہ وسلمَن ہُنٛد اعلانِ نبوتا ووت, کٔرِو سا قۄرانہِ پاک نٲزِل. ییٚتھۍ شبِ قدرَس دوران, شبِ قدرَس منٛز گوٚو یہِ حظ یہِ کیٛاہ چھُ ناو لَوہِ محفوٗظ پٮ۪ٹھ بیت العز گوٚو گۄڈنِکہِ آسمانُک خانے کعبہٕ. تَتھ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہَن یَک مُشت سورہ فاتحہ پٮ۪ٹھ سورہ ناسَس تانۍ قۄرانہِ پاک نازِل. سُے چھُ اللہ تعالیٰ فرماوان اِنا انزلناہُ فی لیلۃِ القدر, اَسہِ حظ کوٚر نازِل یہِ قۄرانہِ پاک لیلۃ القدرَس منٛز. لیلۃ القدر یعنی یہِ چھُ گوٚمُت قۄرانہِ پاک پوٗرٕ نازِل یَتھ رٲژ اَنٛدَر یہِ حظ یہِ لَوہِ محفوٗظ پٮ۪ٹھ بیت العز. پَتہٕ اوس بیت العز پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ حضرت جبریٖل امیٖن علیہ السلام پیٚنتہِ اَنان, آیتہِ اَنان, رُکوٗ اَنان, مے بی سوٗرٕ سوٗرٕ اَنان. اچھا یہِ وٕچھتو اللہ تعالیٰ کیٛاہ فرمون, اِنا انزلناہُ فی لیلۃِ القدر, اَسہِ کوٚر یہِ نٲزِل أکِس کَتھ تقدیٖر ساز رٲژ اَنٛدَر. قدر چھُ لفظ استعمال کوٚرمُت, تقدیٖر ساز رات. یہ رات جس کی تلاش میں ہم یہاں ہے, یہ چھِ سٲنۍ تقدیٖر ساز رات. اللہ تعالیٰ کو پہلے ہی پتہ ہے ہماری تقدیٖر, مگر سُہ چھُ ییٚمہِ ؤریہِ چھُ زَن ییٚمہِ پَتہٕ ؤری یی نا اَمہِ اَکہِ ؤریِچ اَساینمٮ۪نٛٹ دِوان فرشتَن. تۄہہِ حظ چھُو یِتھ کٔنۍ کَرُن یَتھ ؤریَس, فَلٲنِس گژھِوٕ یِتھ کٔنۍ گژھُن, فَلٲنِس گژھِوٕ یہِ بٮ۪مٲرۍ گژھٕنۍ, فَلٲنِس گژھِوٕ یِتھ کٔنۍ شِفا گژھُن, فَلٲنِس دِیِو یوٗتاہ مال, فَلٲنِس دِیِو یِم اولاد, فَلٲنِس گژھِ یِتھ کٔنۍ تکلیٖف واتُن, فَلٲنِس گژھِ یِتھ کٔنۍ خوشی واتٕنۍ, فَلٲنۍ مُلکَس گژھِ یِتھ کٔنۍ گژھُن, فَلٲنٮ۪ن گژھِ یِتھ کٔنۍ گژھُن, فَلٲنِس کٔرِو یِتھ کٔنۍ, یوٗتاہ روٗد گژھِ پیوٚن, یوٗتاہ رِزقٕچ فراوٲنی گژھِ آسٕنۍ. یہِ چھِ اَکہِ ؤریِچ اَساینمٮ۪نٛٹ فرشتَن. فرشتَن ما چھُ علمہِ غیب, ان کے پاس علم غیب نہیں ہے, تِمن چھُ رۄبہِ پاک اٮ۪ساینمٮ۪نٛٹ دِوان. دیکھ کُس وَیف الوٗن ما یوٗ مَرون, اللہ تعالیٰ فرمان فرشتہٕ نہ چھِنہٕ ٹالان تُہنٛدِ پٲٹھۍ. تِم کو مےٚ نے کانٛہہ نِماز پَرنہِ گوٚو, تُہۍ چھُو نہٕ پَرٲنی, تۄہہِ دوٚپمو مےٚ تُہۍ چھُو روزٕ تھٲیِو, تُہۍ چھُو نہٕ تیُتھ ٹھیٖک پٲٹھۍ تھاوان, زکاتُک چھو نہٕ کِہیٖنۍ پَتہ, حج چھُو کَران بوٗزِتھ کَر کَرو, چھوٚن چھُو تولان, چھوٚن چھُو ناپان, رِشوَت چھُو رَٹان, سوٗد خوری چھُو کَران, فرشتہٕ نہ چھِنہٕ یہِ کَران. یف الوٗن ما یوٗ مَرون, وہ وہی کَرتے ہے جس چیٖز کا ان کو حُکُم دِیا جاتا ہے. بہرحال اللہ تعالیٰ چھُ تِمن یَتھ رٲژ اَنٛدَر سٲنۍ تقدیٖر عطا کَران. وۄنۍ اگر أسۍ اَمنَس منٛز روزو, رۄبہِ پاکَس دُعا گو روزو, أسۍ روزو ذِکرو اَذکارَس منٛز, چھَنا وۄمید کہِ سٲنۍ تقدیٖر یی رِژٕے بٔنِتھ اِنشاء اللہ. سُہ کَرٕ بہٕ عرض, تُہۍ دٔپِو تقدیٖر اگر آے تَتھ کیٛاہ گژھِ,
تاکہ پھر آگے تو تاکہ کیا کہتے ہیں کربہ عرض انشاءاللہ دعا کس پہ حلو ہے انہا انزل اللہ فی لیلت القدر اس کری ایک تقدیر ساز رہت اندر قرآن پاک نازل لیلت القدر خیر من وما ادراک ما لیلت القدر یا رسول اللہ صلی اللہ علیہ وسلم تاہی کیا چھ خبر لیلت القدر کیا چھ تو تاہی اس لیے پیچھ اس نبی اس میں پوری اطلاع تو نبی کیا ہے سنس نبی شنا پائی کین تب تک نہیں خبر تھی کیونکہ ہمارے نبی کے پاس بھی وہی علم آتا تھا غیب سے جو اللہ ان کو دے یہ مجھے اپوئرڈ یعنی مقتصب چھن علم غیب چھن مقتصب یہ چھ من اللہ آسان اللہ تعالیٰ اس پنجن رسولان دے پنجن نبی اندیوان بس باقی اگر تو ایک کہاں دے بھی نمیش علم غیب تیمیش دپان نیون نبی صلی اللہ علیہ وسلم سوال چھو اپزیور ڈک اوسلا جھوٹ بولتا ہے اچھا بہرحال حضرت علیہ السلام تو آئی کیا چھ خبر لیلت القدر کیا چھ اچھو آئی اک ٹیکنیکل اک علمی نقطہ بدما ثابت کرے کہ تیٹس نبی صلی اللہ علیہ وسلم پتا پات لجمت صلی اللہ علیہ وسلم اللہ تعالیٰ سن طرف لیلت القدر کار سوچ زور تھوڑا سوچ علمی نو لیلت القدر خیر من الف شهر یہ تقدیر ساز رات تقدیر واجن رات یت مز عبادت کرن ساس رتس بے عبادت کرن کھوت بہتر برابر نہیں کیا اس غلط ترجمہ کران برابر برابر بہتر یعنی بہتر تمہ کھت بے عبادت خالص مجھے دلس مز اخ رس تان پلوین بوزان علم پلوین دپان یہ دپم عبد اخ رس تن ایسی عبادت کا ثواب سات تریشیت وری قریب اللہ اکبر یہ عظیم رات یہ ملے ہن تمہ ہاں اتھ متعلق فرما وچھ تم یہ کر بھائی پوائنٹ تم پتہ بہت دورس پہ اتھ متعلق اخ مفسر فرمان تھد تھد پایو تمہ متعلق چھ علامہ اقبال فرمان جب تک نہ ہو تیرے ضمیر پر نزول کتاب گرہ کشا ہے نا راضی نہ صاحب کشا یتس کالس قرآن پاکس پانس پہ دکھ نازل گھن قرآن مجھ گرہ چھ بند نہ ہی سہ راضی کھلوت نہ سمک شریف عظیم ترین مفسر ونیک تان تھکان لوک یہ کوٹ کر کر کچھ تفسیر لکھ ساس بدی مگر امام راضی سن تفسیر کبیر ٹوٹل الگ امام زمک شریف سن تفسیر کشاف ٹوٹل الگ تہس نام تہ بوزم چھ پائی کیازکہ تم عربی پاٹھی تو سہ ہان ویسے عام انسان پڑھ کی تر خطر گھر طالب علم تو علم کھانا تم ہان پڑھ مگر تم الٹیمیٹ تفسیر دونو تمو کم گنڈ کھلمت قرآن پاک کم راز تمو منکش اس پہ کر فرماؤں امام راضی رحمہ اللہ تعالیٰ نسا ساری چیز دراصل کھٹت تھمت موت چھنا کھٹ اگر میں پائے بہ کر مار بہ پہ تیل نماز مے یار فلن ٹائم مرن تمہیں وقت وچھو چھ جمعہ دہ اخ ساعت تیوہ تمہیں فلون سسن یہ زن مستجاب یہ دعا منگو قبول گھس سپا اللہ تعالیٰ کر تیوہ تمہیں کر سہ تھون کٹت جمعہ نماز پہ تا غروب آفتاب اگر ثانن ثانڈو مگر ایگزیکٹ دوبک نہ اللہ تعالیٰ سن اسم اعظم برابر کس اسم اعظم اللہ تعالیٰ سن سو چھا پتہ نو سو چھ اک تخمین اک انداز علماء فرما بزرگ فرمان یا تیوہ تمہیں اشار دیتمت یت مز ما آسو یا حی یا قیوم برحمتک استغیث یا ذل جلال والاکرام ات مز ہست اسم اعظم مگر یقین انسان ہکن دپت سو بڑ کت اک یعنی میں اسم اعظم اللہ کا استعمال کروں کچھ بھی مانگو مل جائے گا یہ کیا دیا اللہ تعالیٰ اتھے کن یہ کھٹت اچھا وہ یہ ساری چیز اللہ تعالیٰ وٹ وٹ چیز نا کھٹت تھے اتھے کن اللہ تعالیٰ قیامت تہ کھٹت تھم پن پان تہ تھون کھٹت فرشت تہ تھون کھٹت تھون یم چیز تھے سی رب پاکن ات مز تھم لیلت القدر تہ کھٹت تت وجہ تت فرمان امام راضی رضی اللہ عنہ اخ وجہ کہ لیلت القدر اگر اللہ تعالیٰ ہن اسہ آسہ تٹم یہ اہس فرمو فلن راتس مزہ لیلت القدر تک مز کوتاہ ثواب کور مے بیان سواد تریشت وری بوزم اخ ساس رت اگر تات مز گناہ کرو ستم تس کن دھیان دن کی گھر اپوزٹ تہ سمجھ الٹ اچھا دپان مفہوم مخالفہ الٹ اگر ات مز ثوابن نیکین
أكيس ساس برابر سواب شو غون هز شو أكيس ساس وريز برابر غورا كرنز غونا جیسے کہ آپ گناہ کر رہے ہیں ایک ہزار سال اس نے سہل کت کیا یعنی رس ان سے عظمت اس میں بھی کوئی گناہ کرے زن چھ سکس ساس ریتس کران سوئی گناہ کت مصیبت لگا کت گردیابس مجھ پھسوس یہ فرماوان امام رازی رحمۃ اللہ اگر اللہ تعالیٰ آسہ نا فرمون فلن رات اچھو تیل یہ موکل گئی ختم اگر تر مجھ ویسے ہی گناہ گار اگر اس معمولی گناہ گھے تر مجھ واچے ساسن ورین ماینس ساسن رتن ماینس اللہ تعالیٰ تھو یہ کھٹت تم سن رحمت تم سن شفقت یہ تھو کھٹت بنا دپو نو تھی ایگزیکٹ کیا اس کی اگر بہت ایگزیکٹ دپو ممکن چھ تھی پھسلیو اگر بہ کھٹت تھو اگر پھسلے مت اسو تھی کم سے کم ہوں تھی پگہ دپ اللہ اس کتنے پی لائل تو قدر اس لیے ممکن چھ بخش تہ رب پاک مگر ہتما بخش اخ روایت تم کر بیان اکہ لٹ حضرت علیہ الصلوۃ والسلام سیدنا علی سے آسان رضی اللہ تعالیٰ یہ چھ مسجد نبوی مز آسان اکس نفر چھ وچان ات پہ کریب گور اکس صحابی چھ شنگت حضرت علیہ الصلوۃ والسلام سیدنا علی پر ون علی تلائی کر ہشار امس وقت وضو کر نماز وقت سیدنا علی چھ گسان امس وقت وضو کر پتہ چھ یوان واپس تلکس نبیس پرسان یا رسول اللہ صلی اللہ علیہ وسلم انت سباق تھی ہو مسابقت کرن ول نیکین مز تھی نیکی ہند موقع تراوان ات اب دورتے ہیں نیکیو کی طرف یہ کیا گئی نی پان تہ کی فرمو مے کیا دیتو حکم کہ بہ کر ہشار تھی ہوں پانے ہشار کر آپ کو ثواب ملتا حضرت علیہ الصلوۃ والسلام علی پوز دپان بہ ہاں کرت مگر چنس بلامنس تو مینس بلامنس فرق یہ کمس فرمو سیدنا علی مجرم کنہیں گین مزے کنہیں چنس بلامنس تو مینس بلامنس فرق اگر ٹھے یہ انکار کری یہ وت ہے کی وضو کرنا تیلے اس پرواہ امس چلو ٹھیک امس ملے گنا نماز تر مگر اگر مے انکار کری ہا ام کرو کفر گو نا اگر بہ امس بلاوا یہ وت تھوت کی اس نے میرا انکار کیا یہ کفر تھا موکلو یہ ختم گو نا اسلام کی دائرے مزہ نبر توے امام راضی فرمان اللہ تعالیٰ ہن تھو کھٹت توے شب قدر تہ تاکہ اگر غلطی گھسی تہ سو گھس انجانے میں جانے بوجھے اگر غلطی گئی تیل نا ترائے رب پاک اللہ اکبر کس کت توے اللہ تعالیٰ تھو کھٹت مے کور عرض ٹھس نبیس پتہ سو زن ابو ذرس مے ما کر زیادہ زور ما دم ٹھیک بہ دپان ٹھانڈ ستن مز ونے سہ دہ دہ کے ترے میں یور بہ سہ دپان ستن مز ٹھانڈ ستن دہن مز ٹھانڈ مے ما کر زیادہ زور یعنی یہ اوئی کہ یوتھ نا انسان پھسلے ہا تک تو پتہ وات خبر مے کر زہ آیت کریمہ سورہ زمر تک پہ کر بہ جلدی پتہ یوں دورس پہ ان شاء اللہ اس گھو فارغ سوادن دون دن بیز اللہ کیا تم پتہ کہاں پہ تحجد بے کرو کہ مے مش دعا دراصل تو دپن سمجھا دعا کر اس محتاج تو اچھا تو گنی ازہر دو عالم من فقیر اچھا فقیر تم سن دربار ہم کو تو اچھا اتنے موسا علیہ السلام مگان رب انی لما انزلت الی من خیر فقیر اول العظم من الرسل چھ دعا مگان اے میانی خدایا میانی جولی مصرف کیت تہ بہ محتاج مے نا چھ لچ بول ضرورت مے نا چھ حکومت ضرورت مے نا چھ اقتدار ضرورت کہ کچھ بھی ڈالو میری جولی میں میں تمہارا محتاج تمہارے دربار بہرحال اللہ تعالیٰ فرمان اللہ نزل احسن الحدیث اللہ تعالیٰ چھ سہ یم زن بہترین کلام نازل کور بہترین کلام کت فرمو اللہ تعالیٰ قرآن پاکس سب سے بیسٹ سپیچ کتابن متشابہ تس کتابہ چھ یو زن اخ یمک آیات اخ اکس سۭتۍ متشابہ ہیو چھ آپ دیکھتے ہو قرآن پاکس آز تان کنسی غلطی کڑمت آتا چھ اخ آیت یت بیاکھن رلان آت سیت کین یہ چیلنج ہے رب پاک اوپن چیلنج ونک تان قیامت تان بلکہ کنسی ہچا کان غلطی کڑت آتا چھ لنک رلان پان ونک آت چھ ہشر کی اللہ تعالی فرماوان آت قرآنس مچھ ہشر ہشر چھ آت علماء فرماوان کت کن اخ فصیح بیان کرن ولس آسان چھ اگر سو مثال کے طور بہ دم پنہ ترپی فساد وسات کر اگر بہ ونکس بیان کر مے دت بیان بیس گھس بہ دمہ جائیں بیان دن تہ باسان مین بیان رلن کتان نہ کہین ولہ کہ فرق آس تک مز
Yetet, maybe yetet ayis fasad, tajet ayis dikir. Maybe tajet ayis fasad, yetet ayis dikir. Magar Kur'an mein aisa masla nahi. Tak chu fasad equal. Hazrat Musa sun vaqia alayhi salam khabar kachilake. Magar equally fasad, akis jai ti wushunu ti tafus ke her pe. Hazrat Adam sun shay sajilake. Ek jaga bhi aapko aisa nahi lagega. Ya yaar ya chu basan kare ji bin nawuz billah. Nahi. Kabhi nahi. Na Allah Taala farman mutashabihan masani ya chi ayat karima yimzan dohram ni yiman chi chuna waqiat bhi dohrata hai Allah bahut sari ayat bhi dohrayi hai tak man kya Allah Taala hasil farman tak sha'ir minhu juludul ladina yakhshawna rabbahum tar tar cha watan timan yimzan rabbi pakas khotan wal chi tinden jildan cha tar tar watan yani unke rongte khade ho jate گسان یل تیم قران پاک پران چ اس کیس گسان کین والله اس بسان اچ عام کتاب پران نہ گس مفید اس اسن پرنامن ول تیوتی اس اسن پرن ول تیتی نہ خدا اچر تک شعر تر تر چمتا امی کلام سنت دبه پڑھتے تا چ اخری زنی دی اسن زبان عربی سو ہے کہ اقواجا اس تے انشاءاللہ ات کرم تھاپ اللہ تعالی اس منگو اس ایکسکیوز ہے ممکن جمعانی ویسے چھ مشکل ربی پاک کے مان سوما پرسیاسی تو ایتو گوا انگریزی چون پرسینا تو ایتو گوا باڑی باڑی ڈگری کرنی انگریزی سمس تو ایتو گوا روس گسون ڈاکٹری کرنی تا تی فران یہزی رشین ہچون تو ایتو گوا جرمن گسون تی جرمن ہچون تو ایتو گوا فرانس گسون تی فرنچ ہچون عربی تو گون کیا جو تمہاری کتابی حیات تھی آتما سوستو پی ایج ڈی کرن کیا کم سے کم اتنا سمجھتا کہ امام صاحب اس قرآن پڑھانا آپ کو پتا ہونی چاہیے تھی یہ کیا پڑھا یوتھی قرآن بے نکے یوتھی اگر یوتھی تگ نا خدا کی قسم تھر تھر وتی واقعی اتن اگر یوتھی تریس تب شعر من جلود الذین یخشون ربهم ثم تلین قلوبهم جلودهم و قلوبهم الى ذکر اللہ تھر تھر چھ وتان تین جلدن مگر تم پتہ کیا چھ گسان تین دل تین جلد چھ نرم پیوان یا جکان اللہ تعالی سندس یادس کو یعنی یہ قرآن پاک سے تمہیں ایکٹیویٹ کران یہ جکڑان تمن یمن کھینچان کت کن اللہ تعالیٰ سندس یادس کن اچھا تم یعنی تم پتہ شیطان یتس کن لگان کی تم دچن کھوور لگان کی تم فضولیتس کن لگان کی یہ قرآن پاک چھ تھوان تمن کت کن اللہ تعالیٰ سندس یادس منز پتہ فرمان اللہ تعالیٰ ذالک ھدی اللہ یہدی بہ من یشا یہ اللہ تعالیٰ سندس ہدایت کہ یمس تھر تھر وچ یہ جو ذکر اللہ کن گھر راغب یہ ربی پاک سن طرف یوان یا آپ خود نہیں کما سکتے یہ اللہ تعالیٰ سن ہدایت یمس یتھان تمس دیوان ومن یدل اللہ فما له من ہاد جس تھی گمراہ لبیون یا رسول اللہ صلی اللہ علیہ وسلم جس تھی گمراہ چون وچان آپ اس کے لیے کسی ہادی کو نہیں پائیں گے ابو جہلس گوا کہاں ہدایت کرن وہ کتھ کتنے اس میون نبی پران صلی اللہ علیہ وسلم مانتے وہ مون نہیں وہ گمراہ تھا اس کے لیے کوئی حاجی نہیں اللہ نے ہدایت کا ارادہ نہیں کیا اس کے لیے اللہ تعالیٰ نے ارادہ ترو دف بہرحال یہ قرآن پاک اچھا اخ صفت اچھا صفت اخ صفت یعنی یم سے کیا گھر گھن اس گھر تھر تھر بیسکلی وسن بنیادی طور گھر تھر تھر وقت تم پتہ گھر بس ذکر اللہ کن راغب گھن یم قرآن پاک اچھا عظمت کر بیان تو بہم ہوت کن پتہ اللہ تعالیٰ یہ سورسی مز پڑھا یہ سیود دمکی اس واریہ دمکی اللہ تعالیٰ دان تھی ما گھر اچھا اللہ تعالیٰ خلی جنت یوت بوزان پن رحمت یوت بوزان واللہ عزیز ذو انتقام اللہ تعالیٰ انتقام ہین وول سہ ہر کن چیز پہ غالب تہ ما گھر رائے یہ کیا دم اچھا سمجھوت کتانت دمن ہوں اچھا اللہ اقبال فرمان لاتینیو لادینی کس پیچ میں الجھا تو دارو ہے ضعیفو کا لا غالب الا ہو آجک لوگمت آز کمن پتہ تک لاتینی من لاتینی سے دپان یورپی کرسچنن تمن رٹان کھور ٹھیک گسان رائے تم پاورفل تم سپر پاور تک تمن کھور رٹان تاکہ تم کرنے ٹھیک سیکیور یا تک رٹان لادین لادین گئی کمیونسٹ تک تمن رٹان رشیس نس یا چینس وغیرہ تک تمن رٹان چھ اس یہ بات ہے نا علامہ اقبال کر دیں ہوتا ہے ابھی چینس یعنی سن اقوام مسلمان حکومت بڑائی لجم چینس وہ کمیونسٹ ہے یورپس لگمت بڑائی چس ابھی ابھی اپس ملکس مجھے نا تازہ کیا وہ مگر علامہ اقبال فرمان دارو ہے ضعیفو کا لا غالب الا ہو ٹھانڈان غالب تک
Zayıf anıyorsun. Yani kamzor anıyorsun. Ela açı katmaz. La galiba illahu. Allah Teala has başını galip. Aap galiba kahan telaş rahe? Europe'de, Amerika'de, Britanya'da, Rusya'da, China'da. Nein. Galiba açı o hediye yuvan. Tu ka thana? Aşı kumutu huy sıkma. Beral. Allah Teala şu damki divan eti. Sokt. Nasuz mutvahit kitab. Yemsi to thar thar gasi abat. Yemsi tuhun galiba gasi pura dünya aspet. Vucu. Wattabi'u ahsana ma unzila ileykum min rabbikum. Ehlu kabuzev. İttiba kiriyo. Tami kalamıç. Tami Kur'an-ı Pakıç. Yüzden tuhun de rabban tahikun nazil kur. Min kabli an ye'tiyekumul azab. Bagta. Kabı iske ki. Tuhayyi Allah talasın tarafı azab. Açanak. Allah talasın azab şunu. Notice dedi var. Ki. Suçu açanak iyi var. Ve antum la taşurun. Tuhayyi la gibini. Payyi. Eşe asam Allah talasın azabı giriftar gümüt. Magar asnı payyi. Eşe Allah talan panni slapiyatası azab ki slapiyatası gümüt. Magar asnı şuuri asnı gamay. Hamko koyu tension ney. Açı tuhumcu Kur'an-ı Pak başı puşt. Hamne çoğur diya hai Kur'an-ı Pak. Suhun nebi kya şunu tanı usta bu arız karan bağırha. Suhun nebi sallallahu aleyhi ve sellem rahmatullil alemin. Bardaşı esni karan panin ümmetin petkin. Çına kaf. İşu aj var. Magar akis kati pet şunu kompromise meyri sütun isne bir sun kiyin. Ve kala rasulü ya rabbi enne kavmi ittekadu hazal Kur'an mahcura. Kıyamet ki de Sûre-i Fırkan'a sunu faravan. İli sığdî cemah karav. Yemiyon rusûlî meniş. Fardî karar dâdî cürm dâir karnı kıtır meniş kuat asmaz. Ya Allah! Ve kâle rusûl. Rusûl farmaya sallam. Enne kavmi takadû hâdâl Kur'ân mahcûrâ. Meniş'i kûmçe. Menim ümmetişi. İnune Kur'ân ko pasi puştu çoğda ta. Mâ inka kes, inke kilaf kes aapki darbar ne leke aya. Yine travo ki meni kodaya. Yani Kur'an'a sik gaddeli karın çanı menis nebiyesi de bardaş. Tate çünkü kıydı lihaz menis nebiyesi de bardaş. Tüm kasem yorak kez dair karın. Yani kodaya imanı hubadlı. En öyle Kur'an-ı Pak'ı pasi püştü çoğurtu. Diye şu Allah'ta ayet farman. Agar ato hii kalami Pak'ı spet amal karun trovu. Yani hiç ittiba trovu. Ta hii ve azab batta açanak. Bela günü payı. Kuta zoruyu için. Eşim kesin. Ve muazzaz te zamane mi musulman hokar. Ortum khar huye tarike Kur'an hokar. اس کی درب درب کھار کیونکہ ہم نے قرآن کو چھوڑا کاش کہ اس طرح تھے کہ قرآن پاک اس کے سیدنا عمر فاروق رضی اللہ تعالی تھے کہ تھے سیدنا ابو بکر صدیق عثمان تے علی رضی اللہ تعالی اچھا معاذ بن جبل رضی اللہ تعالی اتکن ابو موسی اشعری عبد الله بن مسعود اتکن تیمورت قرآن پاک ابی بن کعب رضی اللہ تعالی اتکن تیمورت کاش اس طرح تھے ابی بن کعب اکلے کی تو اس نبی صلی اللہ علیہ وسلم فرماتے ہیں اے ابی کہ حضی آ رسول اللہ صلی اللہ علیہ وسلم میں حجت اللہ تعالیٰ ہن حکم کہ ببوزناوئی تھی سورہ بینہ کس دفعہ کمیس سون نبی یمیس پر قرآن نازل سبدان تمیس کمیس بوزناوئی فانیس صحابی عبی بن کعبس رضی اللہ تعالیٰ میں حجت اللہ تعالیٰ ہن حکم کہ چی بوزناوئی عبی اس کیا سورہ بینہ سوز بڑا ایکسپرٹ قرآن بوزناس مجھے It was just a taking exercise mojo. Hazrat Ubay Prasan, Ya Rasulullah Sallam, Allah Ta'ala nyutas miwon naav. Shina sori kaha. Allah Ta'ala nyutas miwon naav. Tu orte mishus parawan, faja'ala Ubay yabki. I'm sit kya hkais. Agar madafi bupiam muni biya hoj basma. Madafi kaha, Allah Ta'ala nyutas miwon naav. Ha? Tu orte nabi sallallahu alayhi wa sallam, Allah Ta'ala nyutas dupme chungon naav et farmoot mo. Ubay ko surah bayyina sunaav. یار او بھائی رونے لگا قدرت یوہی ابی بن کعب کاش اس ہمیں چھو ایم سی پٹ قران یا ابن معاذ بن جبل اس پٹ رضی اللہ تعالی یوزن قران کو اک ٹیچر ہوس قران ہچ نام کو اک مستند استاد اس نبی سین طرف صلی اللہ حضرت علیہ الصلوۃ والسلام تمن سے اٹلیٹ فرماون کہ سی اتھون دعا فرمان معاذ بن جبل رضی اللہ تعالی یہ نیوز ہر فرض نماز پر پڑھا کوشش کران انشاءاللہ بہسا اس اکلے کی ٹوٹ ٹیچس نبی صلی اللہ علیہ وسلم ٹوٹ نبی صلی اللہ علیہ وسلم روٹ نون ات پن دست مبارک سے شفقت سان ات روٹ اللہ اکبر عملی پیٹی فدا ات ادا پیٹ فدا واللہ
میون اثر رو تو فرمو یا معاذ والله انی لا احبک قسم چون خدای سن اے معاذ میں اجی تسید محبت یا اللہ نبی فرماون مشی محبت بے قسم چت تاکید سان قسم چون میں چت سید محبت یا معاذ اوسیکا ان تقول دبر كل صلاه اے میانی محبوب معاذ بو چھس تے وصیت کران کہ تہ اس ہر کن فرض نماز پران پت پران اللهم اعنی على ذکرک و شکرک و حسن عبادتک اے میانی خدایا مے کر مدد کہ بو کر چن عبادت حسن گی سان بہترین پٹ انجام اللهم اعنی على ذکرک و شکرک و حسن عبادتک کہ چون ذکر کر چون شکر کر بے چون عبادت کر بہترین پٹ مے کر پٹ مدد یہ دعا آپ پڑھا کریں انشاءاللہ یو ایم سی معاذ بن جبل سے پیٹھا کہ ایسی قرآن پاک اللہ اس کی کن کر رہے ہو اس حسن جسم اللہ سب ہم سے تھر تھر آ رہے ہوتے نہ یہ کہ اس کے آسر تھر تھر آوان بہرحال دعا سون سون علاج چھو اک بس دعا اس انی کین اس بالکل کمزور اس فلیٹ اس ختم من چھو اس رب پاک سکون رجوع کرن واپس اشو واپس بے سوی علاج اس کرت تمس دعا وقال ربكم ادعوني استجب لكم واذا سالك عبادي عني فاني قريب اجيب دعوه الداع يلي هست نون باند پرچ يا رسول الله صلى الله عليه وسلم کہ بکات چھس یعنی اللہ تعالی کچھ تمس فرمایو چون رب چھ نزدیک تم پکار کے تو دیکھو وہ تمہاری پکار کا جواب دیں گے چگا سی تاگن حضرت موسی علیہ السلام یا اللہ اس کے طرف تو تھدک بجر مگر کم سے کم مثل کلیم ہو اگر معرکہ آزما کوئی اب بھی درخت طور سے آتی ہے بانگے لا تخف کلیم سے سیدھا پان موسیٰ علیہ السلام اگر امسو ہی ہوں آئیسا موسیٰ علیہ السلام رات کھانڈ فرعون اس نیری وقت کن فرعون اس نیری اللہ چھ بید فرعون تاہوں تو ساکھ آج اللہ چھ بید اللہ چھ بیدن فرعون نیری پت مقابل اس تیمیس تا چھن گرین تیمیس ونج اللہ تعالیٰ فرماؤن لا تخف انکا انتا الاعلا یا موسیٰ لا تخف انکا انتا الاعلا اے موسیٰ تمہا خوات سیاہ چھو سرس don't worry سباہوں شور بچ بچ آرمی بچ بچ فوج تو بڑی بڑی سپر پاور don't fear سی روزک سرس تیب بہرحال موسیٰ علیہ السلام امیس تا اللہ تعالیٰ حکم سنیر سمن سے کڑو کم بنی اسرائیلی کی مسلمان تان وقت کی مسلمان کڑو کی بیٹھے سینئر کائت قاہرہ مزنیر سے سینئر سے گس ایجپٹ مزنیر سے گس سنائی کو حضرت موسیٰ علیہ السلام تو رات رات سا جمع کرا فرمان ایسا اندرائی ہو پویر چھو فرامنا چھو شیچ باتا ان مگبر ماں مو ہوئی تھی مجھنا زندگی مجھا سا ایکشن کر رہے تھے مگبری چھا سا گم بچ تاتی ہوئی تھی تمس وس مگبری تم کر جلدی ودن نو ٹائم رات اس پن آرمی کھڑا ہے وجہ تو سری وجہ تو کر ریڈی اچھا شمن کا کروں ہم ان کا پیچھا کریں گے ان کو ادھر سے بھاگنے نہیں دیں گے یم دے تمن پتے یم چھ دوان یم چھ پتے دوان بچ آو سمندر بھائی احمد سچ روپر سوئز کنال کن اگر تو یاد تھی سوئز جاؤ سچ پورس میں وچھ مت تک سوئز کنال کن زن دپرو شیوان کی یہ پھوٹ تن وقت سوئز کنال کن دپرو بھائی احمد قسم بت سمندر پتہ چھ فوج ہم اس آلریڈی ڈرپوک اکثریت تمہ مز تم آج تہ ڈرپوکی یہود نا تم آج تہ ڈرپوک تہ گھس رائے ہائے تم طاقت وہ لڑ سکتے نہیں خدا کی قسم وہ آج بھی ڈرپوک ہے تمہن گسا فلسطینی داور بچہ گھن بت کھڑا تو پہ روب کر بت کن تم تور بندو بھرت روب چھ داور کر وہ آج بھی ڈرپوک ہے ویسے ہی بہرحال اکثریت اس تم وقت تمو بڑ تنگ کورمت حضرت موسیٰ علیہ السلام بڑ تنگ بڑ تنگ بہرحال ات کیا ہو یم چھ دپان یا موسیٰ انا لمدرکون ہے موسیٰ چھ رٹک ہم دو چکی کے پاٹو کے درمیان پس گئے ختم بت چھ سمندر پت چھ فوج مگر موسیٰ علیہ السلام ایمان مثل کلیم کلا انما ای ربی سیہدین ہرگز نہ ادا چھ بت سمندر پت چھ سپر پاور کس تانی آرمی انما ای ربی سیہدین مے سیتھا چھ میون رب سہائی مے وات اس ہکو دپت انما ای ربی ہکو دپت گشے مے جرات یت کہ مے بول پاؤں میرے ساتھ میرا رب ہے مے چھنا پنس دامنس پھک مے کیسے بول پاؤں گا
তাহলে হেস কৈ তো পন পন মানে তৈয়ার এনমা ইয়া রব্বি দেখো ইয়াত লায়ক গেছো পাতো বুঝো খোদা এসপত বুঝি আছেন সমন্দর তে টিম টি ফাটান হযরত মুসা আলাইহিস সালাম চো একটি আল্লাহ তাআলা হুকুম দিওয়া এ মুসা জিকা ইদরিব বি আসাকাল বাহ পানি ডান্ড সিট পানি আসা সিট কার জরব লাগাও কাত সমন্দরস সমন্দরস গই বাহ ওয়াত খাড়া বাহ ওয়াত চো পাই কাজ কাজ কি বনি ইসরাইলস আস তাত মাস ইস বাহ কবিল তিমন ওস আখর কিসি বরাবর ইয়ে কিসি ইন পট হার একিস কবিলাস ওস টান্ড আসান ইসলিয়ে তো আল্লাহ তাআলা জি সিস্টেম বাহান কবিলন গই বাহ ওয়াত ফলাইন কবিল গসি ইয়ামি ওয়াত ফলাইন কবিল গসি ইন পট কলিউটি আন্দাজ বুঝু ঈমান কে ওস হযরত মূসাস ইয়ে ফরমান আল্লাহ মাইবল মিসলে কলিম হো আগর মারিকা আজমা কোই আজ তে আগর কা হাস না মূসা আলাইহিস সালাম সু রাত খান হাম তো উনকে জেসে নেই হো সকতে সু চু উলুল আজম মিনার রুসুল পাঁচ টপ মোস্ট রসুল মজ আস নি বাত উইনি তোর ই চু আক্সিত মা জিমনি তোর ই পেম কাথি আর আস চু মূসা আলাইহিস সালাম উচি উস মাস আক্সা দমান পাই خدا کی قسم ایسے واقعات ہم بیان کرتے ہیں میرے رونگٹے کھڑے ہوتے ایک اول العظم من الرسول کے بارے میں آپ ایسا بولتے تو لیول پہ بات نہ مان یہ موسیٰ علیہ السلام یہ کوئی یہ چھ فقیر کیا یہ چھ ولی اللہ کیا یہ چھ رسول اپنے زبان کو تھامو ییل رسول اس متعلق کیسے کت کران پنی پنی بنڈل لگاوان یعنی یوتا یت واقعہ بیان کران باسان حضرت موسیٰ خاکم بدہم نعوذ باللہ سو کم تر تمس ولی اللہ خطر سو کم تر تمس عالمس خطر سو کم تر تمس عابدس خطر استغفر اللہ کت موسیٰ کت امام غزالی آج چھ مقابلہ کھانا بیس بڑ بڑ تم کھسان تم پانس علم دپان تم واتا بہت تم تھر تھر وتان موسیٰ علیہ السلام کمپیئر کرن تم سب بہرحال تھوڑا سا تو ہم ان کا جیسا ایمان اگر لگے رات کھانے پتہ منگو رب پاکس تھی وچو کتنے بھی مشاکل ہو واللہ رستہ چھوڑیں گے ہمارے لیے رستہ چھوڑیں گے ون دعا میں کرنا عرض دعا ویپن سون ہتھیار اللہ تعالیٰ پسند اللہ تعالیٰ پسند لولا دعا حکم اللہ تعالیٰ فرماؤن آئی ڈونٹ کیئر بس تہذ فکر کران کی لولا دعا حکم اگر نو تم دعا کران میں نا تہذ فکر اگر تھی میسو نا دعا منگان کھین مے تیس تہذ فکر کھین مگر چونکہ تھی مے ناد لایان تھی مے پکاران یا اللہ مے گھس ات کن یا اللہ مے ہگو ات کن تیلی سو تہ کن وچان اگر تم دعا کرنا چھوڑ دو مے تن تہذ فکر کھین شرط اللہ تعالیٰ سی فکر ہماری دعا یہ دعا اگر اس منگو گڑ گڑا کے پز پہ پن دل ہاں کن علامہ اقبال اخشیر یہ بہترین فرماوان تم تم یا دلس متعلق فرماؤں تو بچا بچا کے نہ رکھ اسے تیرا آئینہ ہے وہ آئینہ جو شکست ہو تو عزیز تر ہے نگاہ آئینہ ساز میں سما تھا انہیں دل بچے وت سما تھا انہیں رچت ہائی ہے یتھ وجہ تکلیف اس کو ٹوٹنے دو پھوٹنے دو رب پاک کے سامنے کیازکہ امچ خست حالت رب پاکس پسند اس کو پسند ہے کہ تم رو اس کے سامنے اس کو پسند ہے کہ ودک تو گڑ گڑا وقت تمس بت یعنی یہ ات گھن دلس گنڈ کھلاون ان شاء اللہ اللہ تعالیٰ کچھ دعا گو کہ ازچ رات ست شب قدر اچھ کر تمیک ثواب عطا ان شاء اللہ تو سون ذکر کرن ذکر خیر کرن پن مقرب فرشتن سے ان شاء اللہ بہرحال ات دعا کر مختصر دہ پندہ منٹ پتہ کرو پتہ باقی کیا کرن کرو انفرادی طور دعاس متعلق حضرت عمر فاروق فرماوان رضی اللہ تعالیٰ فرماوان مے نا چھ یہ فکر کہ میان دعا گھا استجابت کن کہ یہ مے فکر کی انداز لگے عمر فاروق وچ کیا ہو سا مے چھ یہ فکر کہ مین دعا گھا قبول کن نہ یہ میری فکر نہیں ہے مے چھ یہ فکر کہ مے گھا اللہ تعالیٰ توفیق دن دعا کرن اگر تم اکہ لٹہ توفیق دت مے دعا کرن قبول گھ پانے ان شاء اللہ یہ وچو تو یہ کیا عمر فاروق ہیچنامہ رضی اللہ تعالیٰ مے چھ یہ فکر کہ مے گھا دعا قبول کن نہ مے چھ فکر کہ مے گھ رب توفیق دن دعا کرن اگر تم توفیق دت دعا تہ کر پانے قبول یل اس دعا کران رب پاکس کن تم یہ فرمو صلی اللہ علیہ وسلم تر صورت
ya cha dua bi aynihi taken qubul gasan jo humne manga wahi milega ya cha allah taala aise tami khot behtar ata kara kyunki humko pata nahi na hamare liye behtar kya hai bo manga allah taala se bayani khudaya midit rupilach magar sur rupilach aise bayani khatr khatra ba hak tam sit galat karit allah taala din sur rupilach me ke balki tami mutabadil jo behtar The trium to form out to him, Yashu Allah Tala, Temsun Sabab reserve Taman Kayamat Kedokar. In the Kayamat Keduvat, Temisita Sabab Peshkar, yes, you say it can. Yes, it can. It should make us your Allah. Many to you, Niki and Niki. Allah Tala Farmers, not, and I chat me Niki Karimatsa. Magar Sosgrimet Duamangan, Joe Manetumari Kobul, Niki Tech, it was Sibita Yidima Sabab, Allah Akbar. Any Duash and Bad Surat? Zayagasan. فرمان آن حضرت علیه السلام لا یزید فی العمر الا البر عمر مزشون که چیز اضافه کران صرف نیکی ولا یرد القدر الا الدعا او کما قال علیه السلام تقدیرشون که ہے کان واپس کرت سوائے دعا یعنی آپ کی عمر بھی بڑھ سکتی ہے اور آپ کی تقدیر بھی ریپلس واپس ہو سکتی اگر عمر بڑھاؤن چھو نیکو کاری ہنس کامی عصف کران صلح رحمی ہنس کامی عصف کران غریباً عصف امداد کران اس طورت بھی فرمان صلی اللہ علیہ وسلم یعنی آپ کی تشم شوز نہ چھے اس اللہ تعالیٰ ہم بچھو تو یہ پرسیم میں اللہ تعالیٰ اگر تقدیر سے لشمت تو ہم چھو گوانیا تھی لشمت یعنی اس ماجید شپس مس آسا میں ان بلنس کرتا آس تیل کت کن چوز بدا پانس پا بائی بلنس نیکی وانس بڑا ہونتی چھے اللہ تعالیٰ سنس تقدیر تو وانس نہ بڑا ہونتی چھے تم سے زی تقدیر آج دب اخت مثال سیدنا عمر فاروق سے زیدہ سمجھ تم شاہی سے اصول ہشناوان اخری رضی اللہ تعالیٰ تم گئی شہت کنتجی اوس اردہ ہجری شہت کنتجی تم چھے سیریہ شام کس یہ حکومتی دورس پر گسا دمشق وغیرہ فلسطین خال چال بشتی گسا یہ تم بارڈرس پر چواتا تمن چھ کمانڈر ابو عبیدہ بن جرہ ایمان رضی اللہ تعالی عنہ فرمان یا امیر المؤمنین اتہ ہش اقتاون پھلیومت کاتہ شان علیکہ شامس مس تہ استاون امواس دپان تاون امواس تم سیدی گئی واریہ تباہی مسلمان سو اس کہ عجیب یہ کووڈ کھت کی شاید ولٹے غالب تاون امواس اتہ ہش پھلیومت حضرت عمر فاروق اتی رکا چھ مشورہ کران گونت کہن سیت تم چھ دپان نغز اس کھچ کھوتن اللہ کے ہاتھ میں سب کچھ ہے آگے بڑھو اس کے اس تیسے دبن تزت کووڈ زربیان میں کا چھ ماسک لاگن میں کا چھ پرمانے چھ واپس تے تیس پوس اللہ تعالی ستانی چھ سوری مگر ہو احتیاط کرون تہ چھنا رب پاک نہیں ہشنو وچ عمر فاروق اس نام رضی اللہ تعالی پت کرن بیک میں سیت کا تم تہ چھ دمن پت چھ فائنلی وچ دل مطمئن گسان عمر فاروق اس کی یم چھ بلاون قریش کن بزرگن بزرگ استن خبر کیا تھی مگر بزرگ سن مشور چھو آسان کالاس پیٹ دیکھا سی آتھ ہم لگتے ہو جوانو خبر کیا تھی کس طرح بزرگ کا مشورہ بزرگ ہی ہوتا ہے جوان سن مشور چھو جوانی آسان سو اس طرح پر بزرگ خبر کتا چھو دشن کووڈ مگر اس کا مشورہ چھنا آسان دیکھ سن نظر انداز کرو گوری آشت چھو مشور دیمان یا امیر المومنین یہ نا شنو مناسب تم دور گس اگر تہی خدا نہ خواستا کیا بو اس نمی ریاستی زدس مس عمر فاروق فرمان بوسوسی یتان بوسو می گون شری صدر اس تک سم شام کے ہم واپس نکلے گے ابو عبیدہ ابن جرہ رضی اللہ تعالی عنہ تمن چھ شرارت کھسان گس کھسان تمن فرمو تو نبی صلی اللہ علیہ وسلم امین ھذہ الامہ یعنی امتک امین یعنی امتک امانت دار تھدی پا یک صحابی اشرا مبشری نماز یعنی یمن ناو ہت می نبی صلی اللہ علیہ وسلم بشارت دت جنت تم است خسن شرارت یا امیر المؤمنین اتفر من قدر اللہ کیا تو شوز اللہ تعالی سن تقدیر دش فرار اصل کرا اب بھاگ رہے ہیں اللہ کی تقدیر سے یہ چھ اللہ تعالی سن تقدیر اسی کی تقدیر یعنی مشیت اسی کی مشیت ہے تعاون تو چھ چلانا نہیں حضرت عمر فاروق زبردست جلال ایمان لولا انت یا ابا عبیدہ اے کاش ابو عبیدہ یہ دت آسن اگر بی کان آسیا تم سما بھی حساب مگر امیر ھذہ الامہ نعم نفر من قدر اللہ الى قدر اللہ بالکل اللہ تعالی سے اکی تقدیر مز سلان
Demi sizi delvi takdir kul. İtsem civayet. Yani, agar Allah talasız mashiyat, takdir çe biyamır, demi sizi mashiyat çına şifat. Çakinna, şifa kuz diman. Faiza vaiza marit tufawa yashfin. Yani bu biyamar gasan, miyako şifa diman. Biyamırdı demi sizi tarafı, şifat. Çına, bu takdir, şu asan donmini demi sizi, Rabbi Pak sizi tarafı. İsliye hamko ye pata ne, Allah talan çına vese takdir raz tumur. Açın pata, ahmaz kya çile çit sani kat. हो सकता है अल्लाह ताला हन सानी खतर लिखमत अगर एम ये नेकी कर केचा एबीसी नेकी कर फरिश्ता एम सा पढ़े जब दावेदी अगर एम जैकपॉट हिट कर अछ बटी नेकी कर एम इस पढ़े जब दावेदी छा ता छ उल्टे फरमावन उलमा फरमावन अगर ता छ यते अगर तेम फलोइन गुनाह करव एम इस गटे जब दावेदी ऐसा नहीं है सिर्फ बड़े नियत ने जब से गुनाह से छ हकान کام تہ گچھ کم سے کم چھ دل مرد گسان بس اگر نہ کام تہ گچھ تم سے اللہ کریم خیر بہرحال ٹوٹ می فون سوسم اگر آپ کو اپنی توش وانس بڑاون یسان چھو تی کریم نیکو کاری ہز کام تا اگر تقدیر چھو یسان واپس کرن تیل اسو دعا کر لا یرد القدر الا الدعاء او کما قال علیہ السلام یعنی تقدیر رسن کہاں کہ اکان ہٹ جب تقدیر آتا ہے نا کی نے کم کر موت آنی ہے تو آنی ہے تکلیف آنا ہے تو آنا ہے خوشی آنی ہے تو وہ آئے گی ضرور کوئی نہیں روک پائے گا مگر اگر تی دعا کرے ات فرماوان ات بزرگا اللہ مجھنے قیم رحمہ اللہ فرماوان دعا است تقدیر اس اشنا اس تقدیر ساز رات اشنا سانا آج ہماری تقدیر آ رہی ہے یعنی تقدیر سنی سکسمس خراب آئیس یعنی سنی سکسمس تقدیر ولد آئیس اس تقدیر کو کیا کرے اس تقدیر تقدیر اس کا کیا کروں تیلے اگر خراب تقدیر چھو سو تقدیر چھو پھرو نہ شز گنہ بس سبدا ہو جلدی پچمو چائے دام تے انشاءاللہ پچمو چائے دام تے اچھے نہ سبدا من زیادہ کیا نہ پچھن بوور تے گسن بے چھ پن نماز دعا تے وغیرہ اصل چیز تھی تقدیر چھو کرون اس استعمال یس سوری پن دعا چھ استعمال کرن پن یہ حضرت تقدیر شر ہٹاونے خاطر مگر سو دعا گسا تقدیر کسی اصل الدعاء اصلاح المؤمن دعا چھے کیمس اکس مومن سن ہتھیار یہ ہتھیار گسا تقن چلاون میڈی کا ہتھیار تلوار میں شنہ پائی کتنے چھو چلاون بکیا کر بیک میں بھی بچاٹ پاننے آتا چھا سکن با یہ گسا پتا سن میں کتنے چھو دعا کر تاکن دلکتے فرماوان گوڑیتی بشو دعا کم سے چھو قبول گسا پوٹ نبی فرماوان صلی اللہ علیہ وسلم اک شخص آس یہ چھو سفر اسمز اش اس اکبر یہ چھو گبار اسمز لط پت امسون مس چھو دشن کھوڑ گمت یعنی یہ چھو سفر کس حالت اسمز امسز حالت چھ خراب امسز حالت چھ خراب امسز حالت چھ تیس کہ اگر اللہ تعالیٰ اس کی دعا مانگی امسز دعا گسی قبول چھا یہ چھو فقیر کی فقیری ہندس حالت اسمز یہ چھو تات حالت یہ غیر اسمز کہ اللہ تعالیٰ چھو امس پر پور آر یا شیئے مگان امس دیو مگر یہ چھو پتہ دعا کران یا ربی یا رب اے میانی ربا مگر تو اٹھنے میں فرام سلسل وَمَلْبَسُهُ حَرَامُ وَمَطْعَمُهُ حَرَامُ وَمَشْرَبُهُ حَرَامُ وَغُذِيَ بِالْحَرَامِ أَنَّا يُسْتَجَابُ لِذَلِكَ او کما قال علیہ السلام میون نبی فرمان سلام امسن کیون حرام امسن چون حرام امسن لباس حرام بلکہ یہ پیو بڑیو حرام اس پر اس کی دعا کیوں کر قبول ہوگی کیا فرمان میون نبی صلی اللہ علیہ وسلم تو اگر کراکتی دیو یو اس اصل دعا چھنا آگئی مومولی خدایا میتا نوکری خدایا میتا بات وہ ہوتا رہے گا مگر یو اس اصل دعا چھے خدایا میری زیلمنش نجات سونا گا اس میری تیت اس کالس قبول یہ تیت اس کالس تو ہی رزق حلال آس کیا ہے چھے یہ تیت اس کالس رزق یہ تیت اس کالس پنجن اولادن تربیت کریو حلال اس پیٹ تو شمو تیمان گزا دیمان حرامک گوڑنیتی حرامک گزا وہ موٹے ہو رہے ہیں آرام کھا کے تم کیا کرتا ہوں بہرحال فرماؤن اللہ ابن قیم رحمہ اللہ تقدیر اس یو سے ٹالنج اگر تقدیر باد چھو اس یت رات اندر سے ٹالنج تقدیر اس دو اس ترے حالات اگر دعا پاورفل اگر دعا طاقتور چھ تمہیں تقدیر کھت تقدیر چھ یوان ہیر تو دعا چھ کھسان ہیور کن
کیا تقدیر چھ یوان ہری تو دعا کوت چھ کھسان ہور کن اور چھ تقدیر وسان یور چھ دعا کھسان فرماون علامہ ابن قیم اگر یہن مقابلہ گو تو سن دعا اس طاقتور امی تقدیر کھت یس نی ات تقدیرس اجدی نالیفائی کرت مائنس وہ طالب ارس اگ زر ختم بچے اس تو دعا کوت کھسی اور وہ قبول ہوگی ہمارے حق میں نیک تقدیر انشاءاللہ فرماوان وین اگر آت اوس کیا شد نام سن دعا تو تقدیر یم اس برابر سرابر کیا اس برابر یو تی دوس طاقت چھو تو تی چھو تقدیر اس تیلی کیا کسی یم گسن پنی واتی یم تقراون مگر آخر کس ماں پوشن اس لیے کسی تقدیر واپس دعا بس بون نہ کسی دعا قبول نہ کسی تقدیر تی اپلائی ترم چیز تم فرماوان یہ تقدیر طاقتور آسی تو دعا آسی کمزور دعا چھ یور کھسان کمزور تقدیر چھ اور وسان طاقتور یہ دعا یہ دعا ہار یعنی تقدیر پچھاڑی کت دعا سہ سن تمس پوت مگر توتہ یل یور وات نا یمس خلاف سہ تقدیر آمت سہ تقدیر بد توتہ اس کمزور حالتس مز آمت دعا نے تب بھی اس کی کچھ کمزوری اس میں لائی ہوگی اللہ اکبر یعنی یم ترے صورت چھ اسی یاد ات خاطر چھ اسی رزق حلال پانس پس پیدا کرن اور دعا مانگنی ہے پورا یقین ات فرماون تمہیں فرماون یہ حضرت تھا یہ بوجھ لو دعا قبول کرنے خاطر گش آسن اتھ کن میں قرآنس دعا چھ ہتھیار ہتھیارس کس چلاوان نہ ات ات ست یعنی نر نر تو بتھ گھن آن ابسٹرکشن کی بتھ گھن بلڈ پروف آن کی فار ایگزامپل مثال دن بت گھن رکاوٹ آن کی تیلی ہکو ہتھیار استعمال کرت تتہ تم فرماوان یہ نر گئی مرد مومن امس گھ رزق یہ گھ مرد مومن پس میں امس گھ یقین آن دلس مز یعنی کی بس دعا منگان خبر کہ اللہ تعالیٰ منگا خبر دی کن نہ امس گھ یقین آن پک تو ایمان کہ بہ یہ اللہ تعالیٰ منگان چھس تم دعا گھ آن بڑ زبردست پاٹ الفاظ گھن اصل آن گھن آن وحشی الفاظ کی ات مز گھ شروع شروعات آن درود ست کم سی اللہ تعالیٰ سن حمد سیت بی درود سیت پت اللہ تعالیٰ سن تعریف تو پتہ تم سن کیا کریں دعا منگن آخرس پہ بی درود ات دپان ات دعا صلاح المؤمن منگنا یہ دعا تہ مضبوط ترم بت کن گھن آن رکاوٹ کیا رزق حرام اگر نر تہ کمزور ہتھیار تہ کہین مضبوط کہین بتھ ابسٹرکشن تہ دعا حملہ ہیکیا گھت نہ تی فرماون تم تیل نہ گھو دعا قبول کہین جس کی دعا قبول نہیں ہوتی تمس پہ یہ سمجھن یا مین کیا مین میون رزق حرام میون رزق بہ نا چھس نا حلال رزقس پہ کی یا مے چھ تگان دعا کر یا مے نا چھ دلس مز یقین اللہ تعالیٰ کرم قبول اس لیے یہ چیز تھی یاد اگر کس حرام رزق سہ کر از تحیا بہ نا رٹ از کی پہ رشوت کی ونکین کی پہ رٹ رشوت کی بہ نا کر حرام پائی کی بہ نا تول کم ناپ کم کی بہ نا دم نسے دھوک بہ نا دپ ناپس ونی کر اللہ تعالیٰ لا تکنتو من رحمت اللہ قل یا عبادی الذین اسرفوا علی انفسہم لا تکنتو من رحمت اللہ اس کو نہ کرن اللہ تعالیٰ ہے ما بری فکر اللہ تعالیٰ مغفرت کرن وول تہ سارے گنہ بشرطے کہ تھی یو مے کن تہ پتہ یہ گھن پائی کت کن گھن تمس نش از زن گھو اکس بادشاہس نش از گھو ٹھنمت پلو لگت مثال مثال ٹھنمت پلو لگت یہ گھس مل کور سران آس کورمت بہ تھو مس ات کن ریش تہ ٹھیک پہ کھین بادشاہ کیا دپ ہے چھ طریقے مے نش انس کیا تم پہلے تمیز سیکھو کیسے آنا ہے میرے پاس ہے اتنے بادشاہس گئی دور کی بات افسر چھ افسر نش گھس آسن پائے کت کن اچھو کچھ آئی رب پاک مالک یوم الدین بادشاہن ہند بادشاہ آپ کو پتہ ہونی چاہیے نا کیسے اس کے دربار میں جانا یا رب پتہ کت کن منگ بہ ہاں پتہ کت کن کرس بہ کیا چھتنا منگ منگ اور اپنی حرام دولت سے ہم دستبردار خدایا بس نجات بس چون توبہ بس توبہ کر توبہ گو یہ اچھم ندامت دلس مز بیس تراوان بنا رٹے آئند حرام کی تو اگر ہو سکے یمس امس حرام چھ روٹمت یم سن ہو سکے تمس لوٹاو بہ واپس پت وچ دعا منگت واللہ مثل کلیم ہو اگر مارکا آزما کوئی اب بھی درخت تور سے آتی ہے بانگ لا تکف بتھ کن آسن خبر کم سمندر تم تٹن ان شاء اللہ یہ مطلب یہ یاد پخت
یاد تھاؤں بہ کر دعا سپداؤ علامہ اقبال اس اخ دعا کر یہ اکس رپو اک روایت مطابق نا تہند انتقال برو ترے دہ تمو یہ دعا لچھ یا مے بی ترے دہ زان آن پورا ریت زن آس تم فرمانا تم دعا کر تو گنی از ہر دو عالم من فقیر اے میانی خدایا ثہ چھ گنی چھ مستغنی ثہ شین ضرورت دونونی عالمن ہز کہین من فقیر بچس فقیر بچس چان دربارک فقیر روز محشر عذر ہائے من پذیر روز محشر دو یل بت بت کنی مے بت مے ثہ لیم ایکسکیوزز مے نا پرنی نماز یلا بو سی بیزی میانی لیم ایکسکیوزز ا کرز کوبو میانی عذر لنگ کرز کوبو ور حسابم راتو بینی ناگزیر وان اگر بچس یوتا بدبخت بچس یوتا گناہ گار میون حساب میون یہ حساب چھ ناگزیر میرے اتنے گناہ ہے کہ چون عدل چون کس چھ دپان بنا ترا وقت یتھے کن کی وان اگر میون حساب چھ ناگزیر از نگاہ مصطفیٰ پنہا بگیر تٹس نبی سنن چشمانی مبارک ننش اوجل تھوت ہیزم حساب تنا گسم برداشت رندو ہند کیا چھ تلس من پڑھ تو رندو ہند نز کام تراو تو ہاو تو باو تو حضرت محمد مت مشراو تو اس دوز کس تم روز کت صلی اللہ علیہ وسلم کیا دپ اہ حدیث مبارک کر بیان پہ کرو اختتام خوب منگو رب پاکس بہت دپان بوٹک فیت تان منگوس اللہ اگر پور یم ترنوی چیز تہو دلس مو یقین پتہ چھو کت کن دعا منگن تہو بت کن رکاوٹ کہین دعا 100% قبول ہوگی انشاء اللہ یا ملو بے آئنی ہی یا ملو تمیک خیر متبادل یا چھ قیامت من رزرو انشاء اللہ زائن کہین بہرحال یہ دعا نا آسان خاص اثر یہ بڑا تاثیر تھوان ام سی میں عرض کور ٹویٹ میں فرمان سے رد گسان کیا رد گسان تقدیر یہ ہماری تقدیر برات بہرحال احضرت علیہ السلام گئی گھن زیادہ نت چھٹرو اسے کٹ ان شاء اللہ خالی تھو یاد کہ جو بھی ہو وہ اللہ سے مانگیں گے دل کھول کے یہ مانگو نا اللہ تعالیٰ چھ فرما ہے میں چھ پسند آپ مانگتے تو دیکھو کچھ بھی مانگو یل اللہ تعالیٰ کیفرن دن سہ دینا تم سن تم بندن ٹوٹے پھوٹے ہی صحیح یم زن صحیح سے دن تمس اس کے نام لیوا چھا کن نا انتہائی لوس درجس پہ مگر اس کے نام لیوا ہے نا یل سہ بڑس خطرناک مشرقس دی اس کیا دے ان شاء اللہ بزن اللہ وہ دے گا ان شاء اللہ یل اس منگوس یل اس تگ واقع اتن منگو یل اس واقع اتن منگن تگ ات کن کیا چھت ناو صحابہ صاحب اس منگان سن ائمہ اس منگان سن بزرگ اس منگان تہذ دعا اسا اللہ تعالیٰ رد کران نہیں کرتے تھے اب بھی ہے اگر ونکس بزرگ آسن علماء آسن تیل ایسا قیامت آمد مگر تم چھ انہی کے بنیاد پر دنیا ٹکی ہے انشاءاللہ یہ دعا کرو اس تھو یہ یاد اس آسو اللہ تعالیٰ سے دعا منگان ات کن مطلب نا زیادہ کوشش گھس کر مصنون دعا منگنے کی کیاز کہ اخ سہ دعا بیس ٹھس نبی سز کت صلی اللہ تک چھ برکت سی نا اللہ تعالیٰ چھ پسند میانس نبی سز ہر کان ادا بٹن تھوک یل یتھ یہ تھی پسند میانس ربس کیاز کہ میون نبی اس اکہ لٹہ تھومت پن بٹن یل صلی اللہ علیہ وسلم یہ بھی پسند ٹوپ لاگک نت کیا ٹوپ ٹوپ چھ دراصل اتھ تیت مسلہ کی مگر میرے نبی نے ٹوپی رکھی یہ پسند ہے میرے رب کو وچھ مے دت کت کن یت پہ کر بہ اختتام یہ پیو یاد گیو مشکل اتھ ایک فرمان تو اٹھ نبی صلی اللہ علیہ وسلم اود ان قد رأینا اخواننا بہ چھس یژھان مے چھ تمنا مے چھ شوق کہ اس وچھو پنن بھائی اس وچھو پنن بھائی صحاب صوب ات ابو بکر صدیق ات تمس گا برداشت اہن میزن دپہ کان بہس ست ست پکان پتہ ٹھانڈ سہ تھرڈ پرسنس بہ دپنا تمس کیا تھرڈ پرسن ٹھانڈا بہ کت بہ کیا تمہیں تم و یا رسول اللہ وسلم اولس نا اخوانک یا رسول اللہ اس تہ بہ تک باین ٹھانڈا مگر اتھ سمجھ یہ سرسری امہ حدیث پہ نیرن کی ٹوٹ نبی فرمان صلی اللہ وسلم انتم اصحاب اخواننا لم یأتوا بعد تو یہ چھو مین صحابہ صاحب سن بہ تم یم نی آئی کہین یعنی بہ وس کہین اتہ چھ یہ سمجھن ات مہ دیتو کان دھوکہ خطیب کہ اس صحابہ کھت تھت نا ٹوٹ تم کیا فرمان صلی اللہ وسلم انتم اصحابی تو چھ مین صحابہ درجہ صحبت چھ درجہ اخوانی کھت تھود
تُہۍ حظ چھِو تھٔجِس پٮ۪ٹھ تُہۍ میانہِ صحابی ہو بھایی نی بوے چھُ بۄن سُہ ابوٗ بکر صدیٖق سٕنٛدِ کھۄتہٕ بۄن صحابیت کھۄتہٕ بۄن وہ میرے بھایی ہے جنہوں نے ابھی ہم کو دیکھا نہیں ہے یعنی أسۍ بیٚیہِ یِم قیامات قیامتس تانۍ اچھا اَتھ چھُ اکھ سوال پرٛژھان یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کِتھ کٔنۍ أسۍ پرٛزنٲیِکھ پَنٕنۍ اُمتی قیامتٕکۍ دۄہ وۄنۍ ما آسہِ تَتہِ آیڈٮ۪نٹِٹی کارڈ لَگٲوِتھ کِتھ کٔنۍ آسہِ مطلب لَگٲوِتھ آیڈٮ۪نٹِٹی کارڈ پَتہٕ کیٛاہ تانۍ کیٛاہ تُہۍ کِتھ کٔنۍ پرٛزنٲیِکھ تور تہِ بیٚیہِ صلی اللہ علیہ وسلم مِثال دِوان تِہُنٛد اوس اَکھ طٔریٖقہٕ تٔمِس مِثالَس سۭتۍ سَمجاوان فرماوان تَلَب مےٚ دٔپۍ تو تُہۍ اگر اَکھ شخص چھُ تٔمِس چھِ کِرٛہِنۍ گُرۍ مگر گُرٮ۪ن چھِ سفید پۄڈَر کھۄر سفید کھۄر سُہ تھایہِ یِمَن پنٛنٮ۪ن گُرٮ۪ن خالِص کرٛہنٮ۪ن گُرٮ۪ن منٛز خالِص کرٛہن کیٛاہ سُہ پرٛزنایا پنٛنٮ۪ن گُرٮ۪ن پرٛزنایا کِنہٕ نہ بِلکُل تٔمِس چھےٚ نِشٲنی تٔمِس چھِ سفید کھۄر تور تٔمِس فرمان سُہ بے آینہِ ہی پرٛزناوَکھ بہٕ پَنٕنۍ اُمتی تِم آسَن گُرَن مُحجلیٖن تِہِنٛدۍ آزایے وضوٗ آسَن چَمکان اَو کما کار علیہ الصلوۃ والسلام آزایے وضوٗ آسَن ییٚمِس وۄنۍ آزایے وضوٗ آسَن چَمکان تٔمِس پرٛزنایا میون نبی صلی اللہ علیہ وسلم ییٚمِس ییٖژاہ لایِٹ آسہِ تٔمِس تیوٗتاہ میون نبی خۄش گژھِ ہا کِنہٕ نہ ییٚمِس لایِٹ کَم آسہِ تٔمِس آسہِ تیوٗتاہ کَم خۄش ییٚمِس نہٕ وۄنۍ لایٹٕے ٲس یِم نہٕ نٮ۪مازٕے پٔر سُہ زَن یہِ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم دٔچھِنۍ کھوٕرۍ تہِ میون نبی پرٛزنایا تٔمِس نہ ژےٚ نے چھَتھ نہٕ نٮ۪مازٕے پٔرمٕژ ژےٚ نے چھے نہٕ لایٹٕے ژےٚ نے چھے نہٕ سۄ لایٹٕے یَتھ ییٚمہِ لایٹہِ کہِ بدولت ژےٚ کیٛاہ چھُے کرٛاس کَرُن پُلِس راتھ پُلِس راتَس پٮ۪ٹھ گژھی سۄ روشنی آسٕنۍ یۄس ژےٚ نٮ۪مازِ ہِنٛدِ وجہ سۭتۍ گژھی وٕچھتو یِہوٚے روشنی کٔرۍتو پانَس منٛز پٲدٕ میون نبی ییٚلہِ اَسہِ وٕچھِ صلی اللہ علیہ وسلم تاکہِ تِم مُسکُراوَن نہٕ اَسہِ وٕچھِتھ تِم گژھن خۄش میٲنۍ اُمَت یہِ ہا چھِ بٔڑۍ اِنشاء اللہ اکثریت چھِ ییٚمی اُمَتٕچ جنتِیَن منٛز اِختِتام کَرو یَتھ حدیٖثَس پٮ۪ٹھ میون نبی فرمان صلی اللہ علیہ وسلم جنتِیَن ہِنٛدۍ آسَن 120 صف مُختٔلِف چھِ بَتَدریٖج وۄنۍ چھُ فرمومُت اَکھ پَتہٕ فر مگر فاینٔلی چھُ ٹٲٹھۍ نبی یہِ فرمومُت یہِ کوٚرمُت یہِ بہٕ عرض کَرٕ ییٚتٮ۪تھ جنتِیَن آسَن 120 صفہٕ وۄنۍ دٔپِو تُہۍ صفہٕ کۭتیاہ آسَن واللہ عالم تِم کۭتیاہ زیٖٹھۍ آسَن تَتھ منٛز کۭتیاہ نَفر آسَن سُہ ما چھُ وٕچھمُت اَسہِ جو چیٖز ہم نے دیکھی نہیں ہم کیٛاہ بولیں گے اس کے بارے میں 120 صفہٕ 120 منٛز آسَن 60 میٛانہِ اُمتی کۭتیاہ اللہ اکبر 60 آسَن ییٚمہِ اُمتٕکۍ 40 آسَن باقِیَن کۭتیاہ نبی ٲسۍ 124,000 اَکھ کٔرۍتو ماینَس 123,999 تِہِنٛدٮ۪ن اُمتی کۭتیاہ کٔژ صفہٕ چھِ کٔژ صفہٕ 20 ژَتجی صفہٕ أسۍ چھِ 60 الحمدُاللہ یہِ چھِ میٲنِس نبی سٕنٛز رحمت چھِ آسان یُس زَن اللہ تعالیٰ اَسہِ لِحاظ چھُ کَران مےٚ کوٚر نہ عرض بٕتھِ پٮ۪ٹھ اوس بَڑٕ مُشکِل آسان عمل کَرُن ہمارے لیے آسانی آسان مانا دِیا میرے اللہ اس لیے آسو زیادٕ جنتَس تہِ أسۍ یار بہرحال تی فرمو میٲنۍ نبی سُہ تُہۍ حظ چھِو ساروی کھۄتہٕ ٲخری اُمت یِنہٕ واجیٚنۍ مگر جنتَس منٛز ساروی کھۄتہٕ گۄڈٕ تُہی دٲخِل تہٕ کٔرۍ تَن أسۍ اللہ تعالیٰ دٲخِل أزکہِ شبہٕ کہِ پاس سٲنۍ یِم ٹوٗٹے پھوٗٹے عمال تھٲیتَن قبوٗل سانٮ۪ن گۄنہَن کٔرۍتَن افو اللہم اغفر لنا ذنوبنا واسرافنا في امرنا وثبت اقدامنا وانصرنا على القوم الكافرين اللهم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريضا الا شفيته يمتسرين حاضر غابر يمت بيمار انا طلب بخش شفاء كامل تعاجل شفاء كامل تعاجل بخشنا يمت يمز كانسر هيون بيمارين مزمطلا الله تعالى كريم تمن عمر دراز عطا مزيد مهله زندگی كرنك عطا صبر دينك همت دينك شفاء کامِل اکھ عاجلہ بخشنک یِم سٲنۍ اما چھِ تِمن کٔرِو مغفور و مرحوٗم سٲنۍ قریٖب مےٚ تہِ چھِ والدہ تۄہہِ تہِ آسِو قریٖب تِمن کٔرِو مغفور و مرحوٗم پنٕنہِ دیٖدار سۭتۍ کٔرِنکھ مُشرف تٔتھِس نبی سٕنٛز زیارت کٔرِنکھ یہِ حظ شفاعت کٔرِنکھ نصیٖب صلی اللہ علیہ وسلم حوضِ کوثر اسلیے سارنٕے سان اللہم اغفر لنا ذنوبنا اللہم اغفر لنا ذنوبنا اللہم انا نعوذ بك من النار ونسألك الجنة اللہم انا نعوذ بك من النار ونسألك الجنة اللہم انا نعوذ بك من النار ونسألك الجنة اللہم اغفر للمؤمنین والمؤمنات والمسلمین والمسلمات الاحیاء منهم والاموات انك غافر الذنوب والخطيئات برحمتك يا ارحم الراحمين اللهم لا تردنا خائبين يا الله اين اسمان دربار بس خالي لوتاوك يا الله اللهم لا تردنا خائبين اللهم اجعلنا ممن قاموا ليله القدر ايمانا واحتسابا اللهم اجعلنا ممن صاموا شهر رمضان ايمانا واحتسابا وصلى الله تعالى على خير خلقه محمد وعلى اله وصحبه